أتھۍ چھُ فرماوان حضرت بابا داوود خاکی رحمتہ اللہ علیہ، اَسہِ ہسا کوٚر پننِس پیٖرِ کاملس حضرت محبوب العالمس کوٚر بیان، یا حضرت، أسۍ ؤنۍتو، أسۍ کیٛاہ کرو روزِ محشر کہِ دۄہ؟ دوٚپنکھ، غم نباید خورد ما را کہ روزِ حشر از تشنگی مناج آئے سلسلے چوں علی مرتضیٰ ساقیِ کوثر شدہ است۔ یِم چھِ محترم رضوان صٲب، یِم اَسہِ تھوڑا بہت زانکٲری دِن کہِ یہِ کمرٕ یُس اَمیُک یہِ ڈِزاین چھُ، یہِ کیٛازِ چھُ اَمہِ آیہِ آمُت بناونہٕ؟ محترم رضوان صٲب۔ السلام علیکم ورحمۃ اللہ۔ یہِ کمرٕ چھُ اَمہِ آیہِ ڈِزاین آمُت کرنہٕ کہِ بیسِکلی یِم مہجور صٲب چھِ، تِمن اوس پنٕنۍ خواہش کہِ مےٚ ہسا گژھِ ییٚتی دفن کرٕنۍ، مگر پتہٕ گٔے کینٛہہ حالات کہِ سُہ گوٚو نہٕ پاسِبِلٹی کینٛہہ۔ پَتہٕ آیہِ تِم ییٚمہِ نٮ۪بَر چھُ اَکھ صحنہٕ، تَتٮ۪تھ آیہِ تِم دَفَن کَرنہٕ۔ تَتٮ۪تھ ٲسۍ تِم دۄن دۄہَن دَفَن۔ تَمہِ پَتہٕ آیہِ تِم بَذریعہ خواب، تَتھ اوس کینٛہہ روحٲنیت مسلہٕ، تِم آیہِ تَتہِ دۄیہِ دۄہہِ بعد کَڑنہٕ، تِم آیہِ پَتہٕ شِفٹ کَرنہٕ اَتھ واجہِ۔ یہِ چھےٚ سۄ جاے ییٚتٮ۪تھ چھُنہٕ عام نفر ہٮ۪کان حظ بِہِتھ کِہیٖنۍ۔ اور یِم تُہۍ یِم آسہٕ مُبارک چھِو وٕچھان، یِم چھِ سانٮ۪ن بُزرگَن ہِنٛدۍ، یَتھ منٛز کینٛہہ بُزرگ چھِ اَسہِ خاص پَنٕنۍ بُزرگ، تِہِنٛدۍ تبرُکات چھِ اَتھ منٛز۔ یہِ چھِ دٮ۪دِ صٲبہِ مہتاب، ہاں؟ مہتاب دٮ۪د۔ تہٕ یِم گٔے یِہِنٛدۍ برادر عزیٖز صٲب۔ ٹھیٖک۔ یہِ گوٚو جناب رحیٖم صٲبُن آستان۔ صفا پوٗر۔ صفا پوٗر۔ ٹھیٖک حظ۔ تہٕ یِم چھِ آسے شریٖف حظ؟ آسے شریٖف۔ اَتھ منٛز چھِ کینٛہہ پرٛٲنۍ تہِ تہٕ کینٛہہ چھِ شاید نٔے تہِ۔ شاید نٔے، آ، بِلکُل۔ اچھا، ٹھیٖک۔ پرٛٲنۍ چھِ اَتھ منٛز واریاہ کینٛہہ، میجارٹی چھےٚ پرٛٲنۍ۔ یہِ کٔرۍتو اَکہِ اَکہِ تھوڑا بہت اَسہِ اَکھ گژھِ مےٚ ہٲوِتھ اَمیُک۔ ییٚتی نَس ڈِزاین وٕچھان سٲنۍ یِم۔ یہِ چھِ ڈیکلوٗر۔ ٹھیٖک۔ یہِ چھُ اَکھ، یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ بِلکُل۔ یہِ چھُ بیٛاکھ۔ یہِ چھِ خاص کر یہِ لوٗر چھِ، یہِ چھِ بَڑٕ حظ، اَہَن حظ، آ، خاص بُزرگہٕ سُنٛد۔ ٹھیٖک، ٹھیٖک۔ یہِ چھِ باقٕے۔ ٹھیٖک حظ چھُ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ چھُ اللہ اَتھ لیکھِتھ۔ اَہَن حظ۔ ٹھیٖک حظ، ٹھیٖک حظ۔ ٹھیٖک حظ چھُ۔ محشرس منٛز سورٕ سٕنٛز شکلہِ منٛز۔ یُس یہِ دستاویز چھُ، یہِ چھُ مخدوٗم صٲبنہِ اَتھٕ آمُت لیکھنہٕ۔ یہِ چھِ حظ بابا رینا وصیت نامہٕ کران، مخدوٗم صٲب وصیت کران، بہٕ ہسا چھُس پنُن لنگر کران، پنٕنۍ فقیٖری حوالہٕ مےٚ پتہٕ بابا رینہس۔ یُس اتھ انکار کرِ، سُہ ہسا وۄتھِ روزِ محشرس منٛز سورٕ سٕنٛز شکلہِ منٛز۔ ٹھیٖک حظ۔ تہٕ محترم رضوان صٲب، یِم مکتب، یِم ییٚتہِ نَسَن چھِ کِتاب، یِم کیٛاہ کِتاب چھِ؟ یِم چھِ، یُس یہِ پورشن چھُ، یہِ مٲنِو تُہۍ، یہِ چھُ واریاہ ریئر۔ یَتھ منٛز چھِ 900 ؤری، 800 ؤری، 400 ؤری کِتاب برونٛٹھ۔ تَتھ منٛز چھُ اَکھ قرآنِ پاک تہِ، سُہ چھُ 950 ؤری پرٛٲنۍ کِتاب۔ تہٕ بیٚیہِ چھُ دیوانِ حافظ اَتھ منٛز، ٹھیٖک۔ یا یہِ محمود گمیٖن چھِ، لیلا مجنوٗن، یِتھَے پٲٹھۍ چھِ واریاہ یِم واریاہ ریئر چھِ، ٹھیٖک، اَتھ منٛز حظ کِتاب۔ اَہَن حظ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ أکیٛاہ یِم چھِ واریاہ ریئر، أکیٛاہ یا یِم چھِ اَسہِ کَوَر تھٲومٕتۍ بِلکُل سیف سایِڈ کٔرِتھ، یَتھ چھُ اَسہِ واریاہ پرٛزرویشَن تہِ کٔرمٕژ پنٛنہِ۔ سَر تہِ چھُ اَتھ منٛز موجوٗد، رضوان صٲب۔ چیٖز چھِ تہِ موجوٗد سٲرٕے۔ یِم چھِ تبرُکات۔ رضوان صٲب، یہِ کیٛاہ چھُ؟ أمۍ سٕنٛدۍ دنٛدانہِ مُبارک۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ حظ، یہِ چھُ مہجور صٲبُن بیگ۔ اَہَن حظ۔ یہِ چھُ بِلکُل اَسہِ تِتھَے پٲٹھۍ تھوٚومُت اَسہِ واریاہ پرٛزٔرٕو کٔرِتھ، کیٛازِکہِ یِم چیٖز چھِ سانہِ خٲطرٕ آسان تبرُکات۔ بِلکُل۔ ناظریٖن، یُس تُہۍ یہِ بٕتھِ اَسہِ دروازٕ چھُ یِوان اَتھِ، یہِ چھُ ییٚتنَس ندیٖم صٲبُن حُجرٕ۔ یُس یہِ حُجرٕ چھُ، یہِ چھُ بترتیٖب تِتھَے پٲٹھۍ آمُت بَناونہٕ، یِتھ پٲٹھۍ رحیٖم صٲبہِ صفا پوٗرٕ حُجرٕ بَناونہٕ آمُت چھُ۔ بِلکُل چھُ یہِ تَمیُک نقل حظ۔ تہٕ ییٚتہِ چھِ تِہِنٛدۍ تبرُکات تہِ موٗجوٗد حظ۔ یِتھ پٲٹھۍ ہیٚکِو تُہۍ وٕچھِتھ، کینٛہہ تبرُکات چھِ ییٚتہِ تہِ چھِ، کینٛہہ آسٲیِش شریٖف چھِ ییٚتہِ تہِ، پٕلس یَپٲرۍ تہِ چھِ اَسہِ کینٛہہ، تہٕ ستار تہِ چھُ ییٚتٮ۪تھ نَس۔ بِلکُل۔ تہٕ اَتھ سۭتۍ چھُ نوٚٹ تہِ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، سانہِ چینلہِ منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان ملک روٗف تہٕ بیٚیہِ چھِ میٲنۍ ہمراہ بٹ رفیق۔ ناظرین کرام، ماجہِ کٔشیٖرِ ہٕنٛدۍ گۄلاب پروگرامس منٛز چھُ تُہُنٛد بیٚیہِ اکہِ لٹہِ خٲر مقدم۔ ناظرین کرام، یوٚدوَے تُہۍ زانان چھِو زِ یتھ پروگرامس منٛز چھِ أسۍ وادی کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف قٕسمہٕ کٮ۪ن شخصیتن دعوت دِوان، یِم زن زندگی ہٕنٛدٮ۪ن مُختٔلِف شعبن سۭتۍ تعلق چھِ تھاوان۔ آز چھِ سانہِ پروگرامٕکۍ مہمان جناب ندیٖم مہجوٗر صٲب، یِم زن ضلعہٕ پلوامہِ کِس مِترِ گوم نٲے گامس منٛز روزان چھِ۔ ناظرین، جناب ندیٖم مہجوٗر صٲب چھِ شاعرِ کشمیر جناب مہجوٗر صٲبنیو ذُریاتو منٛزٕ۔ یِتھ پٲٹھۍ چھُ مہجوٗر صٲب اِہِنٛدۍ جد و امجد۔ السلام علیکم۔ وعلیکم السلام۔ ندیٖم صٲب، سٲنِس یتھ پروگرامس منٛز چھُ تُہُنٛد خٲر مقدم۔ شُکریہ۔ محترم ندیٖم صٲب، گۄڈٕنیُک سوال پرٛژھو بہٕ تۄہہِ امہِ آیہِ زِ یُس شاعرِ کشمیر مہجوٗر صٲب چھُ، یِمن سۭتۍ کِتھ کٔنۍ چھُ تۄہہِ میوٚل کھٮ۪وان تُہُنٛد شجرٕ نسب؟ مہجوٗر صٲبس اوس کُنُے لڑکہٕ، تٔمِس ناو اوس ابنِ مہجوٗر، یُس زن زاو 1910، کر زاے 1910۔ تہٕ یِمن اوس یہِ أمیٖن صٲب، أمِس اوس ناو ابنِ، یہِ اوس کشمیٖری شناس تہِ تہٕ کشمیٖری ہسٹورین تہِ، تہٕ أمۍ ٲس واریاہ بٔڑ کٲم کٔرمٕژ کٔشیٖرِ ہِنٛدِ خٲطرٕ۔ أمِس ٲسۍ پتہٕ ستھ بچہِ، تتھ منٛز ٲسۍ ژور لڑکہٕ تہٕ ترٛےٚ کورِ۔ سارنٕے زیُٹھ اوس میون فادر، تٔمِس ناو اوس رشیٖد احمد۔ تہٕ تٔمِس پتہٕ اوس باری صٲب، عبدالباری، پتہٕ اوس ابدال مہجوٗر صٲب، یُس زن تۄہہِ ناو کِنۍ چھُ مشہوٗر، ریڈیو کشمیٖرس منٛز یِم کٲم ٲسۍ، BBC لنڈنس منٛز ٲسۍ کٲم کران۔ تہٕ تٔمِس پتہٕ اوس بیٛاکھ تٔمِس برادر، تٔمِس ناو چھُ خالد احمد، بیٚیہِ آسہٕ یِم ترٛےٚ بیٚنہِ، ییٚمِس ترٛےٚ دۄختر، طاہرہ، زبیدہ اور فریدہ۔ یِمو منٛز گُزرے وۄنۍ ترٛےٚ۔ گوٚو میون فادر گُزریو 2000س منٛز، پتہٕ گُزرے میٲنۍ بیٛاکھ پۄپھ، أمِس ناو اوس یہِ حظ یہِ طاہر صٲب۔ سۄ ٲس آمٕژ سٲنِس، یُس وۄنۍ میون، یہِ اوس یِمن مامتُر بوے تہِ، میٲنِس مٲلِس احد صٲب، بابہٕ نار، اَتہِ شُپینَس سۭتۍ یِوان، ٹُکُر بابہٕ نار، سۄ تہِ گُزرے۔ بیٛاکھ پۄپھ ٲس زبیدہ، سۄ تہِ گُزرے۔ تہٕ یہِ چھُ سون شجرے نسب مہجوٗر صٲبَس سۭتۍ۔ یہِ اوس میون مول 18 وُہُر تَمہِ وِزِ، ییٚمہِ ساتہٕ مہجوٗر صٲب گُزریو۔ اور تَتھ دورانَس منٛز چھُ آمُت پَتہٕ مہجوٗر صٲبنِس مرنَس پٮ۪ٹھ یِم ٹیٖچر تہِ لاگنہٕ 1952س منٛز۔ محترم ندیٖم صٲب، تۄہہِ کتہِ چھُو پنُن زایُت لوٚبمُت تہٕ مروجہ تعلیٖم چھوا حٲصِل کٔرمٕژ؟ بہٕ چھُس زامُت اصلی ییٚتھی مِترگامسٕے منٛز۔ ماتامال چھُ مےٚ سرینگر، زامُت چھُس بہٕ مِترگامہِ۔ تہٕ تعلیٖم کٔر مےٚ صرف 10مہِ تام، کیٛازِکہِ مےٚ گُزریو مول 2000س منٛز، بہٕ اوسُس پران 10مہِ تَمہِ وِزِ تہٕ بس، کیٛازِکہِ یہِ خاندان اوس سورُے پوٚرمُت، ییٚتہِ ٲسۍ بٔڑۍ بٔڑۍ، درٛاے سکالر، سٲری ٲسۍ خۄدایَس حوالہٕ یِم پٔرمٕتۍ، تہٕ مگر پتہٕ کٔر مےٚ زٕ ترٛےٚ ؤری، ییٚمہِ ساتہٕ مٲلِس مرنَس سۭتی گٔے واریاہ سُہ ڈسٹربنس گٔے گریلوٗ، تہٕ پتہٕ ژھُن مےٚ یہِ ترٛٲوِتھ کہِ بہٕ اوسُس پتہٕ یَتھ، یُس زن اَسہِ فقیٖری سلسلہٕ اوس مہجوٗر صٲبُن، یہِ یِم تبرُکات تۄہہِ وٕنکیٚس زیارت تہِ کٔروٕ یِمن چیٖزن، یِمن ہٕنٛز کٔر مےٚ یہِ رٲچھ راوَٹھ تہٕ بیٚیہِ کٔرۍ مےٚ اَمہِ سۭتۍ واریاہ پَنٕنۍ یِم عاشق ٲسۍ ییٚمہِ سلسلٕکۍ رُخ، تِم کٔرۍ مےٚ فیض یاب اَتھ رحمتَس منٛز۔ تہٕ پَتہٕ تھوٚو نہٕ مےٚ دُنیاہَس سۭتۍ کنٹیکٹ کانٛہہ، نہ پوٚر نہٕ مےٚ، دوٚپُکھ نہ مےٚ چھُنہٕ ضوٚرَتھ، تُہۍ باقٕے پٔرِو، مےٚ چھُنہٕ ضوٚرَتھ کینٛہہ، 2005 پٮ۪ٹھ۔ محترم ندیٖم صٲب، اَسہِ ؤنۍتو پننہِ ابتدٲیی زندگی متعلق مۄختصراً۔ ابتدٲیی زندگی ٲس مےٚ، وَنہٕ بہٕ یُتُے یوت کہِ بہٕ چھُس، ییٚمہِ ساتہٕ بہٕ زاس، بہٕ چھُس نہٕ سکوٗل گوٚمتُے۔ بہٕ چھُس نٔیمہِ منٛز ترٛوومُت سکوٗل۔ ناینتھَس تام اوسُس بہٕ گَرے۔ تہٕ یِمَن اوسُس بہٕ واریاہ ٹوٹھ تہِ دَپان ٲسۍ، نسا یِتھ کٔنۍ کینٛہہ چھِ تَتھ منٛز روحٲنی مسائل تہِ۔ تہٕ پَتہٕ دوٚپُکھ، نسا ژٕ بیٚہہ گَرے۔ تہٕ پَتہٕ ییٚلہِ ناینتھَس منٛز تُل میٛانیو گَرِکیو تہٕ رِشتہٕ دارو، بہٕ اوسُس ہے نہ، یہِ چھُ اَصٕل بَچہٕ، قٲبِل اوسُس بہٕ توتہِ پَرنَس منٛز، مےٚ اوس یاداشت سَخ تیز، یہِ بہٕ پَرٕ ہا، مےٚ اوس یاد روزان۔ تہٕ میون سۄ مشہوٗریت تہِ ٲس پَرنٕچ عجیٖب غریٖب یَتھ ڈسٹرکٹ پُلوٲمِس منٛز تَتھ دورَس منٛز۔ تہٕ یہِ کوٗتاہ اوس مےٚ علم خۄدا تعالیٰ ہَن عطا کوٚرمُت، یۄس کِتابہٕ پَرٕ ہا، سُہ اوس مےٚ زبٲنی یاد گژھان، کانٛہہ تہِ ٲسۍتَن۔ تہٕ پَتہٕ اوس یوٗتاہ تام کہِ پَتہٕ دوٚپُکھ، نہ، ژٕ چھُکھ قٲبِل، ژٕ گژھ سکوٗل۔ پَتہٕ گوس بہٕ ؤریَس، دۄن ؤرِیَن گوس بہٕ سکوٗل، مےٚ دۄیہِ وٕہٕرۍ گُزریو فادر تہٕ بَس، پَتہٕ ژھُن مےٚ ترٛٲوِتھ۔ کیٛازِکہِ سۄ قدٕر وٕچھ نہٕ مےٚ علمَس کینٛہہ، یُس بہٕ علم تَمہِ ساتہٕ زانان اوسُس ساینَسَس مُتعلِق۔ تہٕ بَس، پَتہٕ یُتھُے مےٚ باسیو، یہِ کٔشیٖرِ ہُنٛد قوم چھُنہٕ اَتھ پَتہٕ عاشق کینٛہہ، یہِ چھُ ختم۔ پَتہٕ ترٛوو مےٚ یہِ دُنیا، پَتہٕ اوس یَتھ کُٹھِس منٛز، یۄس یہِ بارگاہ چھِ ییٚتہِ، تبرُکات چھِ یَتھ زیارتَس منٛز۔ بہٕ اوسُس ییٚتی شۄنٛگان، بہٕ تہِ اوسُس عٲشو عشرت کَران، تِژھ کَتھ چھَنہٕ، بہٕ اوسُس تَتھ وَنان کٲشِرۍ پٲٹھۍ سُہ ہیٖرو اَکھ زمانُک۔ تہٕ مگر پَتہٕ ییٚلہِ مےٚ ییٚتِچ یِہِنٛز نظر گٔے پنٛنٮ۪ن بُزرگَن ہِنٛز، مےٚ ژھُن پَتہٕ 2005 پٮ۪ٹھٕ ترٛٲوِتھ یہِ دُنیا۔ ییٚمہِ ساتہٕ تۄہہِ تعلیٖم ترٛٲووٕ، گَرِکٮ۪ن ہُنٛد رُجحان کیٛاہ روٗد تۄہہِ سۭتۍ؟ کِہیٖنۍ نہٕ، دوٚپُکھ، یِتھ کٔنۍ ژےٚ خۄش گژھِ۔ کٲنٛسہِ کوٚر نہٕ آرگیوٗ یا کینٛہہ، کانٛہہ چیٖز نہٕ۔ کیٛازِکہِ یِم ٲسۍ سلسلٕکۍ رِشتہٕ دار، یِمَن اوس پَتہ یہِ فقیٖری سلسلہٕ کیٛاہ چھُ۔ أمِس اگر اوکُن گوٚو یا أمۍ ترٛوو یہِ دُنیا دٲری ترک، حالانکہِ 2005 منٛز کٕنۍ مےٚ پَنٕنۍ چیٖز تام، پَلو تام۔ مےٚ اوس تَمہِ ساتہٕ ڈیک، مےٚ اوس تَمہِ ساتہٕ، بہٕ اوسُس گِٹار بَجاوان، بہٕ اوسُس کَم کَم ہیٖرو حظ اَکہِ وقتُک۔ ییٚلہِ مےٚ سُہ سورُے کٕنِتھ ژھُن، گٔے یِتھَے کٔنۍ دیُتُم۔ مےٚ دوٚپُس، ہے، یور دوست ٲسِم اَکھ زٕ، تِمَن تہِ کوٚرُم جواب۔ تہٕ مےٚ دوٚپُس، نہ، یور ییٖزیو نہٕ، أزکہِ پٮ۪ٹھ ترٛٲو کٔرٕم اَکھ سیوٚد سادٕ زِندگی 2005 پٮ۪ٹھ۔ بہٕ اوسُس 21 وُہُر، 20 وُہُر، تہٕ ژھٕنُم یہِ دُنیا ترٛٲوِتھ تَمہِ وِزِ۔ محترم ندیٖم صٲب، اَسہِ ؤنۍتو تُہۍ، اَمہِ صوٗفیتٕچ زٕژ کر پیٚیہِ تۄہہِ پٮ۪ٹھ؟ 2005، ییٚتھۍ کمرس منٛز، ییٚتھۍ دربارس منٛز۔ یہِ چھُ عظیٖم بارگاہ، ییٚتہِ اوس سلسلہٕ، ییٚتہِ ٲسۍ جد امجد سٲنۍ، ییٚمہِ ساتہٕ مہجور صٲبُن سلسلہٕ تُہۍ وٕچھِو، چھُ شیخ یعقوب صرفیَن سۭتۍ۔ پتہٕ مہجور صٲبُن مول پیٖر عبداللہ صٲب، تِم کیٛاہ چھِ ٲسمٕتۍ، پتہٕ تِہنٛز موج، سۄ کِتاب ہٲوٕو مےٚ، یۄس تٔمِس پٮ۪ٹھ لیٚچھمٕژ ٲس مہجور صٲبَس مرنہٕ وِزِ تھٲومٕژ۔ 2.5 وُہُر رٮ۪تن ہُنٛد اوس مہجور صٲب، ییٚلہِ سُہ گُزرے، اَمہِ پتہٕ تھٲونَس وصیت کٔرِتھ، یَتھ کٔشیٖرِ ہِنٛدِ خٲطرٕ کیٛاہ کٔرۍ زِ۔ یِم ٲسۍ فقیٖر، یہِ اوس فقیٖری سلسلہٕ تا شیخ یعقوب صرفی رحمتہ اللہ علیہ تام۔ یِمو مہجوٗر صٲبنیو کینٛژھو کلامو منٛزٕ کینٛہہ کلام واتنٲیتو سانٮ۪ن ناظریٖنَن تام۔ مہجور صٲبُن چھُ کلام یُس نہٕ وٕنکیٚس کٔشیٖرِ منٛز چھِنہٕ گٮ۪ونہٕ یِوان کینٛہہ، یہِ چھےٚ بَڑٕ بدقٕسمتی وٕنکیٚس۔ کینٛہہ اَکھ شعر چھُ مہجور صٲبُن، یہِ بہٕ وَنہٕ وٕنکیٚس، تۄہہِ دِمو بہٕ اِشارٕ یِتھ کٔنۍ، وۄزنہِ لوٚگ بیٚیہِ زِندگی ہُنٛد ساز میون، ساز میون، اظہار کَرِ وۄنۍ راز میون۔ گُل تہِ میون، بُلبُل تہِ میون، سُمبُل تہِ میون، بولہِ وۄنۍ بُلبُل چھُ خۄش آواز میٲنۍ۔ راتہٕ منٛگلس زٕروِ کُس چمنس اندر، ژنجہِ دِژس لنجہِ کڑِ شہباز میون۔ یِم چھِ واریاہ کینٛہہ غزل، یا بیٚیہِ تہِ چھُس تمنا چانہِ دیٖدارُک، سُہ چھُ وٕنکیٚس عام۔ یا أتی روز کتھا بوز مدن وار، أتی روز مو روش مےٚ مو روش بنوو سازٕ جُدٲیی۔ کر جان فدا پان کمیو آمارٕ أتی روز۔ اتھ دردٕ سوزس پردٕ تُلِتھ گوٚو سُہ رسول میٖر، مہجوٗر لٲگِتھ آو بیٚیہِ دوبارٕ أتی روز۔ یِم چھِ کینٛہہ روحانی شعر، یِم چھِنہٕ وٕنکیٚس لُکن پتہ کہِ مہجوٗر کیٛاہ اوس۔ انشاء اللہ واتہِ یِمن تام سورُے مہجوٗر صٲبُن بجر کیٛاہ اوس۔ تٔمۍ چھُ ؤنِتھ تھوٚمُت گۄڈَے مہجوٗر صٲبَن، دِن گوٲیی وقتہٕ اَکہِ یِم پرٛٲنۍ دۄسہٕ دیوار میٲنۍ۔ یہِ تہِ چھُ تِمو تھوٚمُت ؤنِتھ، انشاء اللہ واتہِ یہِ سارنٕے لُکَن تام۔ یُس مہجوٗر صٲبٕنۍ شٲعری ٲس، یہِ سلسلہٕ روٗدا تُہنٛدِس خاندانَس منٛز پتہٕ اَمہِ پتہٕ تہِ جٲری؟ نہ، بوٗزِو، مہجوٗر صٲبَس یورٕ ییٚمہِ سایڈٕ پنٛنیو درٛاو نہٕ اَتہِ کٕہٕنۍ۔ اَتہِ درٛاو پَتہٕ اَکھ کٔر أمۍ آپہٕ صٲبَن، ییٚمۍ رہبری کٔر أمِس اَنجان صٲبَس، تہٕ یَتھ ووٚننَس، نیر حظ، یہِ پَکنٲوزِ مِشن۔ اور مہجوٗر صٲبَن پَکنوو اَنجان صٲبَن۔ اور وٕنکیٚس چھِ أسۍ شُکُر گُزار کہِ اَسہِ درٛاو خاندانہِ منٛز بوٚڑ اَکھ شٲعر تہٕ بَڑٕ صوٗفی بُزرگ، یِم زَن مہجوٗر صٲبَس ہہرٕ سٕنٛدِ کورِ ہِنٛدۍ لٔڑکہٕ چھِ، یِم وٕنکیٚس ؤترَ ڈالہٕ بَلَس منٛز روزان چھِ۔ یِمَن ناو چھُ بشیٖر صٲب رحمتہ اللہ علیہ۔ حیات چھِ وٕنکیٚس تِم بُزرگانِ دیٖن تہٕ فقیٖری کمالَس منٛز وٕنکیٚس سانہِ بُزرگ وٕنکیٚس سانے خاندانٕکۍ۔ تہٕ تِمو کٔر سۄ کِتاب اَکھ تہِ گٔے شمع عقیٖدت، آز برونٛہہ 2 ؤری گٔے سۄ ریلیٖز، کلچرل اکیڈمی کٔر، تہٕ تِمو تھوٚو یہِ بوٚڑ مِشن چالوٗ تہٕ سلسلے رحیٖمیُک، تہٕ تِمو کوٚر اَتھ پٮ۪ٹھ بَڑٕ شٲعری۔ پننیو منٛز روٗد نہٕ یورٕ درٛاو نہٕ کانٛہہ، مہجوٗر صٲبَس درٛاو نہٕ پننہِ، تٔمِس درٛاو ہُمہِ سایڈٕ درٛاو یہِ، بِلکُل۔ سٲنۍ ناظریٖن تہٕ اَسہِ کٔرۍتو تُہۍ زٲنیاب، چوٗنٛکہِ تُہۍ چھِو صوٗفیتَس سۭتۍ تعلُق تھاوان۔ بِلکُل۔ یہِ صوٗفی کیٛاہ گوٚو؟ صوٗفیت کَتھ چھِ وَنان؟ أڑۍ چھِ اَتھ وَنان صوٗفیزم تہِ۔ کیٛاہ یہِ چھا، یہِ صوٗفیزم چھا وٲڈ کانٛہہ؟ آ، بِلکُل، بہٕ وَنہٕ یہِ دٔلیٖل تۄہہِ یِتھ کٔنۍ کہِ صوٗفیت کیٛاہ چھِ، کٔشیٖرِ کیٛاہ گٔے۔ یہِ چھُ مہجوٗر صٲبَن اَکھ اَکھ چیٖز تھوٚمُت ؤنِتھ۔ ییٚمہِ ساتہٕ کٔشیٖرِ منٛز حیاتِ رحیٖم گژھِ ریلیٖز، یۄس 1918 منٛز مہجوٗر صٲبَن لیٖچھ، تَمے یٲژ اَکٕے یٲژ کِتاب چھِ، ییٚمہِ سۭتۍ کٔشیٖرِ ہِنٛدٮ۪ن لُکَن ہِنٛدۍ دِل وۄنۍ مُنور گژھن۔ سۄ گژھِ اِنشاء اللہ اپریل مے یَس منٛز ریلیٖز، برابر 100 ؤری گٔژھِتھ۔ 1918 منٛز سۄ آے، آز تام چھَنہٕ سۄ نہ چھپیمٕژ، نہ وٲژ لُکَن تام، وۄنۍ چھپہِ سۄ 100 وٕہٕرۍ۔ تہٕ تَمہِ سۭتۍ گژھن لُکن ہٕنٛدۍ دِل مُنور کہِ فقیٖری کیٛاہ گٔے تہٕ روحانیت کیٛاہ گٔے۔ تَتھ منٛز چھُ اکھ اکھ ذرٕ لیکھِتھ۔ نمبر 1 وَنہٕ بہٕ کہِ صوٗفی اِزم یُس زَن چھُ، یہِ چھُنہٕ لفظ کینٛہہ، یہِ چھُنہٕ اکھ الگ مذہب کینٛہہ بنان، اِزمہٕ سۭتۍ چھُ یہِ اکھ مذہب بنان۔ صوٗفی اگر أسۍ ترٛاوو، یہِ چھُ مرکز بنان حضرت اویس قرنی رضی اللہ تعالیٰ عنہ۔ تِمو چھُنہٕ حضوٗر وٕچھمُت بچشم، تِم ٲسۍ غٲبی تِمن سۭتۍ تیُتھ عشق، ہُم تہِ ٲسۍ تِہُنٛد ذِکِر کران، ہُم تہِ ٲسۍ تِہُنٛد ذِکِر کران۔ گوٚو، اَتھ چھِ وَنان اَکھ روحٲنی تعلقات، یُس ڈایریکٹ صوٗفی رسوٗلِ خۄداے سٕنٛدِ أکِس عشقَس سۭتۍ أکِس مُریٖدَس سَمکھاوَس، مِلاوِ، اَتھ منٛز میُل کَرٮ۪س۔ تہٕ یہِ چھُ صوٗفیُک مطلب۔ تہٕ صوٗفی اِزم وِزم چھُنہٕ یہِ کینٛہہ، یہِ چھُ ڈایریکٹ سلسلہٕ محمد عربی تہٕ تِہنٛدٮ۪ن اولادَن ہُنٛد۔ تِمو منٛز کَم گٔے؟ حضرت مولا علی شیرِ خدا تہٕ تہِ 12 اِمام تہٕ اولیاء کرام۔ یہِ گوٚو صوٗفی۔ اَمہِ نٮ۪بر چھُنہٕ کِہیٖنۍ۔ وۄنۍ اگر کانٛہہ صوٗفیتس منٛز چھُ یژھان گژھُن، تٔمِس کۄس وَتھ چھِ اختیار کَرٕنۍ؟ آ، وٕچھِو تۄہہِ، وٕنکیٚس چھِ کٔشیٖرِ منٛز اَکھ چیٖز، وٕنکیٚس چھِ کینٛہہ لُکھ یَتھ کٔشیٖرِ منٛز بِہِتھ، یِم نقلی صوٗفۍ بٔنِتھ چھِ روٗزِتھ، یِمَن نہٕ صوٗفیتٕچ نہ خبر چھِ، نہ چھِ کینٛہہ۔ کیٛازِکہِ بے خبر لُکھ چھِ دَپان، کیٛازِکہِ وٕنکیٚس چھِ کسبیات چلان زیادٕ، لُکھ کران کسبیاتن پٮ۪ٹھ کٲم۔ کٲنٛسہِ دیُتُکھ تٲویٖز، تٔمِس گوٚو کینٛہہ سیٚزر، سُہ دَپان، مےٚ بنیو پیٖر۔ نہ، پیٖر گوٚو نہٕ سُہ کینٛہہ، ییٚمِس وقتی مسٲیِل حل گژھن۔ ییٚمہِ ساتہٕ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ صوٗفی بُزرگس منٛز کانٛہہ مُریٖد چھُ پھسان، تیٚلہِ چھَس عبادتہٕ کھۄتہٕ زیادٕ سختی اَتھ لٲنہِ منٛز۔ یہِ چھُ سٮ۪ٹھاہ اُلٹہٕ، کرٛوٗٹھ، اَتھ منٛز چھِ طوٗفان چہِ آزمٲیشہِ۔ یہِ چھَنہٕ ہُہ، بہٕ گوس پیٖرَس نِش وقتی، تَلہٕ حظ، مےٚ حظ چھُ یِتھ کٔنۍ مسلہٕ، مےٚ حظ چھُ کَلہٕ دود، مےٚ حظ چھُ گَرَس منٛز یِتھ کٔنۍ مُصیٖبت، مےٚ حظ چھُ ہمساے، تَلہٕ حظ یَتھ دِ تٲویٖز، مےٚ بَنیوکھ نہ ژٕ پیٖر۔ یِتھۍ ٹَروال چھِ ییٚتہِ ژۄپٲرۍ بِہِتھ۔ اور بہٕ چھُس سُہ التجا کَران لُکَن تہِ، یِمَن نِش بٔچِو تہٕ بیٚیہِ کٔرِوکھ یِم ننٛگہٕ، کیٛازِکہِ یِم زَن یِم سحر کَرَن وٲلۍ چھِ، یِم وٕچھُکھ یِم کَم چھِ، یِمَن کٔرِو رِکاڈِنٛگ، یِم ترٛٲیِو عوامَس منٛز، یِم کٔرِوکھ ننٛگہٕ، کیٛازِکہِ یِہِنٛدِ سۭتۍ ووت ددارٕ سٲنِس نبی صلی اللہ علیہ وسلمس۔ تہٕ أسۍ گٔے اُمتی، تِہِنٛدۍ غلام، تِہِنٛز خاک تہِ چھِنہٕ أسۍ مُجرا، تہٕ سون حال کیٛاہ آسہِ؟ اور یِتھۍ نفر چھِ وٕنکیٚس چپس چپس بِہِتھ، یِمو اَتھ صوٗفیتس ددارٕ واتنوو۔ وٕنکیٚنس کوتاہ آسہِ تُہُنٛد عمر؟ وٕنکیٚس چھُس بہٕ 36۔ اَسہِ ؤنۍتو، چوٗنٛکہِ مہجوٗر صٲبنہِ پتہٕ چھُنہٕ تُہنٛدِس خاندانس منٛز شٲعری ہُنٛد کانٛہہ تعلق روٗدمُت، یِم مہجوٗر صٲبٕنۍ تبرُکات چھِ، تِم کٕمن نِش وٲتۍ پتہٕ؟ وٕنکیٚنس چھا تۄہہِ نِش کانٛہہ موٗجوٗد؟ سورُے مےٚ نِش موٗجوٗد۔ یہِ چھُ سورُے یَتھ تُہۍ کُٹھِس منٛز چھِو بِہِتھ، یِہوٚے گوٚو سُہ مہجوٗر صٲبُن کُٹھ، یَتھ منٛز تِمو پنٕنۍ زندگی گُزٲر۔ حالانکہِ 7 ؤری گُزٲرِکھ یَتھ منٛز زندگی ٲخری مرنہٕ برٛونٛہہ۔ تہٕ باقٕے ٲسۍ تِم نٮ۪بر آسان۔ ییٚتہِ اوس چلان دٮ۪س آپہٕ صٲب، مہجوٗر صٲبٕنۍ خانہٕ دارٮ۪ن یُس بٔڑ تھدِ پایہِ قلندر، یِمو جنابِ رحیٖم صٲبن ییٚمہِ ساتہٕ یہِ کھۄنہِ منٛز چھِ رٔٹمٕژ صفا پور بادشاہِ رحیٖم، یِمن زن چھِ ونان سلطان الاولیاء کبار تہِ پیوٚو لقب یِمن۔ تہٕ کھۄنہِ منٛز رٔٹٕکھ 7 دۄہن ہٕنٛز، چٲوٕکھ تموکھ اور کرنٲوٕکھ کتھ دپان تتھ زبٲنہِ منٛز یۄس نہٕ دُنیہٕچ کانٛہہ زبانٕے ٲس۔ أمِس آے، یہِ گٔے پتہٕ نکاحن حضرت مہجوٗرِ کشمیٖریَس بفرمانہِ جنابِ رحیٖم صٲب تہٕ جنابِ غیاث صٲب۔ یہِ تہِ ٲسا شٲعری کران؟ نہ، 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 یہِ ٲس قلندر۔ اچھا، یہِ ٲس قلندر۔ شٲعری ٲس نہ، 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 شٲعری۔ أمۍ دِژ شٲعری انجان کشمیٖریَس۔ اچھا، یِمو دِژ شٲعری انجان کشمیٖری اوس فدا، تٔمۍ کٔر لگ بگ 20 ؤرین أمِس دۄہ راتھ خدمت یَتھ کُٹھِس منٛز۔ یہِ اوس وَنان، بہٕ حظ گوٚژھُس شٲعر بَنُن۔ تہٕ پَتہٕ ووٚننَس، ژٕ حظ وَنَکھ شعر 6 رٮ۪تھ برٛونٛہہ۔ تہٕ پَتہٕ ووٚننَس سُہ موج، یۄس زَن مہجور موج چھےٚ، واش کَس ترٛٲوِتھ ژٔجِکھ موجی، سُہ چھُ انجان صٲبَن أمۍ سٕے پٮ۪ٹھ ووٚنمُت، ییٚمہِ سۭتۍ سُہ شعر یوٗتاہ ہاے لایٹ گوٚو، کیٛازِکہِ أمۍ ٲس نہٕ انجان صٲبَن پَنٕنۍ موج وٕچھمٕژ کینٛہہ۔ سُہ اوس أمِس لۄکٹے گُزریمٕژ، یہِ اوس زامُت تہٕ موج ٲس أمِس گُزریمٕژ۔ أمِس ٲس پَتہٕ سٲرٕے موج، دیٖن، دُنیا، سُہ اوس أمِس یہِ مہتاب آپہٕ تہٕ عزیٖز صٲبہِ بترڑ۔ اَسہِ ؤنۍتو، چوٗنٛکہِ مہجوٗر کشمیٖر، مہجوٗر چھُ ناوٕے تھوٚد۔ بِلکُل۔ أمۍ سٕنٛدِس ناوَس پٮ۪ٹھ چھا تُہنٛدِس یَتھ گامَس منٛز کانٛہہ تعمیٖرٲتی کٲم گٔمٕژ؟ ییٚتہِ چھِ سورُے بدقٕسمتی، ییٚتہِ چھِ گورمٮ۪نٛٹ گۄڈٕنٮ۪تھٕے أسۍ پَنٕنۍ کٲشِر پانَے ژوٗر۔ ییٚتہِ چھِ بَڑٕ یہِ بدقٕسمتی۔ ییٚتہِ چھِ کۄرپشن۔ ییٚتہِ چھِ 2005 منٛز دِمو، بَنٲو یِمو لایبریری ییٚتٮ۪تھ، سۄ تھٲوٕکھ أتی، ؤتھۍ تہٕ درٛایہِ۔ تا وٕنیُک تام نہ کانٛہہ کنسٹرکشن، نہ چھُ یور کانٛہہ نظر دِوان، نہ یَتھ مِتِر گٲمِس کانٛہہ فٲیدٕ، ٹوٹل نہٕ کٕہٕنۍ حظ۔ یہِ چھِ ییٚتِچ گورمٮ۪نٛٹ، یِم چھِ صرف یِمن ییٚتہِ کٮ۪ن غریٖبن لُٹاوان۔ تہٕ بہٕ ہٮ۪کہٕ نہٕ اَتھ مُتعلِق بیٚیہِ زیادٕ کِہیٖنۍ ؤنِتھ۔ یِمن گوٚژھ کم از کم یہِ شعوٗر پٲدٕ گژھُن کہِ ییٖژاہ بٔڑ ہستی کٔشیٖرِ ہٕنٛز، شاعرِ کشمیٖر حضرت مہجوٗرِ کشمیٖری، ییٚتہِ کیٛاہ اوس، یِمن چھِنہٕ گۄڈٕ پَیی مہجوٗر صٲبنِس گرس منٛز کیٛاہ چھُ۔ سُہ وٕچھوٕ تۄہہِ وۄنۍ تھوڑا بہت پیٚٹھۍ پیٚٹھۍ۔ تہٕ یہِ چھِ بَڑٕ بدقٕسمتی، یِمو دیُت نہٕ اَتھ کُن کانٛہہ تہِ توجہ۔ محترم ندیٖم مہجوٗر صٲب، یَتٕے یژھو أسۍ یہِ تہِ زانُن زِ ییٚمہِ ساتہٕ تۄہہِ یہِ صوٗفیتٕچ زٕژ پیٚیو، تَمہِ ساتہٕ کُس اوسوٕ تۄہہِ مُرشِد؟ آ، بِلکُل۔ بہٕ اوسُس اکثر ییٚتھۍ کمرس منٛز شۄنٛگان۔ اَتھ دورَس منٛز نوجوٲنی ہُنٛد دور اوس، میٹرک، یہِ کیٛاہ چھُ آسان عمر، تۄہہِ چھو پَیی، 2-5 ؤری اَکَس، یہِ گوٚو جوٲنی ہُنٛد سُہ دور، یُس زَن یہِ چھِ خرٲبی ہٕنٛز دٲر، ٹیٖن ایج، یہِ چھِ آسان اِنسانَس اَکھ بربٲدی ہٕنٛز، اَتھ منٛز چھُنہٕ ہوش ہَوس روزان، عبادت خۄداے تہِ مول موج روزان یاد۔ بہٕ اوسُس ییٚتھۍ کُٹھِس منٛز شۄنٛگان، ییٚتہِ ٲسۍ بَڑٕ عظیٖم تبرُکات، تِم ہٮ۪کہٕ نہٕ بہٕ بیان کٔرِتھ کینٛہہ، تۄہہِ وٕچھوٕ تہِ تِم کینٛہہ نُسخہٕ، تِم ظٲہِرَن تہِ کینٛہہ باطِن، اور یَتھ منٛز کَم چھِ یَتھ کُٹھِس منٛز، آز برٛونٛہہ 100 ؤری پٮ۪ٹھ کَم حضرات تہٕ ؤلی چھِ بیٖٹھمٕتۍ، سۄ چھےٚ اَسہِ خبر۔ ٹھیٖک چھا؟ بہٕ اوسُس آسان ہوٚتٮ۪تھ شۄنٛگِتھ، اَمہِ پَتہٕ گٔے مےٚ ییٚتی اَکھ نِدا، سۄ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، کیٛازِکہِ لُکھ چھِ کَران پَتہٕ اَتھ کَتھٕ، دَپان، ہاے خبر کیٛاہ ڈرٛامہ بٲزی چھِ، کیٛاہ تام چھِ، تہِ چھُنہٕ مےٚ وَنُن کینٛہہ۔ تہٕ رہبر بَنیو نہٕ مےٚ ظٲہِر کٕہٕنۍ۔ مےٚ گٔے یۄس تہِ کٔرٕکھ مےٚ، سۄ گٔے مےٚ باطنی رہبری۔ وۄنۍ ؤنِو تُہۍ، اَتھ منٛز کیٛاہ چھُ خاص شان تُہٕنٛز، بوٗزِو۔ جنابِ غیاث صٲب رحمتہ اللہ علیہ چھِ یار ژوڈرٕکۍ۔ جنابِ غیاث صٲب، یِم چھِ خلیفہ خاص حضرت جناب رحیم صٲبٕنۍ ٲسمٕتۍ۔ ییٚلہِ رحیم صٲبَس نِش یِم وٲتۍ، حیات رحیٖمَس منٛز لیکھان مہجور صٲب، فرمووہکھ، تُہۍ کَتہِ حظ ٲسوٕ وٕنیُک تام؟ زٔمیٖن آسمان ژھٲرمو، صرف ووٚتھُس تُہٕنٛدے خٲطرٕ دُنیاہَس منٛز۔ فقط تمہارے لیے حاضر دنیا میں آیا ہوں۔ یہِ چھُ 1800ٕچ دٔلیٖل، 1800 لگ بگ حظ 55، 60، 1860۔ تہٕ دوٚپنَس، بہٕ حظ چھُس یِتھ کٔنۍ، لۄکٕٹۍ چھِ ٲسمٕتۍ اَمہِ وِزِ 12 ؤہرۍ غیاث صٲب، تہٕ گوٚو یہِ سلسلہٕ چالوٗ۔ پَتہٕ ییٚلہِ یِمَن شُرۍ زایہِ، اَکھ مہتاب دٮ۪د سٲنۍ بَڑٕ نانۍ، یۄس مہجور صٲبَس نِکاحَس آیہِ، عزیٖز صٲبہِ وۄترَٹ تہٕ نوٗر صٲبہِ یارِ کلان۔ یہِ تھٲیزیو یاد، ترٛےٚ اولاد ٲسۍ یِمَن۔ پَتہٕ ییٚلہِ یِم بَڑان بَڑان گٔے، پَتہٕ ییٚلہِ ٲخٕر وقت ووت نزدیٖک جناب رحیم صٲبَس، یِمَن اوس ژوٗرِ کَرُن پردٕ، کیٛازِکہِ یِمو چھُ اَکھ ؤری برٛونٛہہ جناب رحیم صٲبو ووٚنمُت کہِ میون اَستان بَنٲیِو سا، میٲنۍ قبر بَنٲیِو سا، یۄس زَن حیات رحیٖمَس منٛز مہجور صٲب پانہٕ چھُ لیکھان، 1960، 7 جنؤری درٛایہِ جناب رحیم صٲب دُنیاہَس منٛز، کوٚرُکھ پردٕ اور قبرِ مُبارک ووٚنُکھ کھنٕنۍ جناب غیاث صٲبَس، ژٕے کَر حظ میٲنۍ جاے تہِ مُقرر۔ اَمہِ وِزِ چھِ پَتہٕ یِمو جناب غیاث صٲبو یِم ترٛےٚ اولاد پَنٕنۍ سۭتۍ تُلمٕتۍ۔ دوٚپنَس، میٛانٮ۪ن یِمَن ترٛٮ۪ن اولادَن کٔرِو حظ اَکھ نظر، ٲخری نظر۔ دوٚپنَس، فرماوان جناب مہجور صٲب، یِمَن اوس اَتھ ڈٮ۪کہٕ لورِ پٮ۪ٹھ سَر۔ ڈٮ۪کہٕ لوٗر تَرِ وۄنۍ فِکرِ، تَتھ حظ یہِ لوٗر اَن یُکُن۔ بوٗزوٕ حظ، ڈٮ۪کہٕ لورِ پٮ۪ٹھ اوس جناب رحیم صٲبَس یِتھ کٔنۍ سَرِ مُبارک۔ تہٕ یِمَن ٲسۍ گیسو شانَن تہٕ عرض کوٚرہَس، یا بادشاہ، یِمَن کٔرۍتو نظر۔ سَرِ مُبارک تُل جناب رحیم صٲبو تھوٚد، فرمووہکھ، آں نام کہ بہ نظر خاک را کیمیا کند، مجس را ہما کند، وسگ را ولی کند۔ ژےٚ کَتھ حظ چھے وۄنۍ یِمَن ضوٚرَتھ میٲنۍ نظر کَرنٕچ؟ ژےٚ حظ چھے سۄ نظر، اگر نظر خاکَس کَرَکھ کیمیا بَنہِ، اگر نظر ہوٗنِس کَرَکھ اولیاء بَنہِ، اگر نظر مَچھِ کَرَکھ ہما بَنہِ۔ چانہِ گۄڈٕنِچہِ ستھ پیٖرِ حظ تھایم یِمَن اولادَن ہٕنٛز ازلے مقبوٗل۔ یُس یِمَن سۭتۍ یَتھ دُنیاہَس منٛز رَلہِ، یِمَن سۭتۍ اتھواس کَرِ، تٔمۍ سٕنٛز ستھ پھِرِ تہِ کَرٮ۪م ازلے مقبوٗل۔ اور اَمہِ پَتہٕ حظ اگر یِہُنٛد کانٛہہ بغض تھایہِ یَتھ دُنیاہَس منٛز یا کانٛہہ تہِ، اور تٔمۍ سٕنٛدٮ۪ن ستَن پیٖرٮ۪ن حظ تھاوٕ روزِ محشرَس تام حساب کہِ تِم وۄتھن نہٕ دُنیاہَس منٛز تھوٚد کینٛہہ۔ اور بہٕ چھَس أمِس آپہٕ صٲبٕنۍ پوٗنٛژِم پیٖر، جناب غیاث صٲبٕنۍ پوٗنٛژِم پیٖر۔ گوٚو، وُنہِ چھِ تَتھ زٕ پیٖرِ وُنہِ تہِ پَرے۔ اور شُکُر، پَتہٕ ییٚمہِ ساتہٕ جناب رحیم صٲبو اَمہِ وِزِ تُل سَرِ مُبارکہٕ پٮ۪ٹھ کُلہ تھوٚد، دوٚپنَس، گژھ حظ جناب گویَک صٲبا، تِم ٲسۍ وَنان غیاث صٲبَس گویَک صٲب، دۄنوَے عالم حظ چھِ حوالہٕ، دۄن عالمَن ہٕنٛدۍ فٲصلہٕ کٔرۍزیو تُہی۔ تہٕ سۄ کُلہ تھٲو پَتہٕ جناب غیاث صٲبَس، ییٚلہِ دُنیا منٛز نیرُن اوس۔ جناب غیاث صٲبو بُلاونو پَنٕنۍ کوٗر۔ تِمو دیُت نہٕ، ہُم ٲسۍ بابہٕ صٲب تہِ تَتٮ۪تھ تہٕ نوٗر صٲب تہِ۔ تِمَن نہٕ کینٛہہ، دوٚپنَکھ، یہِ أنِوُن میٛٲنۍ کوٗر، یہِ أنِکھ گُرِس پٮ۪ٹھ، یہِ بُلٲوٕکھ یار۔ تہٕ دوٚپ، أمۍ تُج یہِ کُلہ تہٕ تھٲوٕن أمِس کَلَس پٮ۪ٹھ۔ دوٚپنَس، گژھ بی، دۄنوَے عالم چھی حوالہٕ۔ تہٕ اَژ بی لینٛفہِ تَل۔ أمۍ دِژ لینٛفہِ تَل، ژٲنِن یہِ کوٗر پَنٕنۍ۔ نالہٕ موٚت کوٚرُن، دَپان، بُنِل ہٮ۪ٹھ ہسا چھِ گٔمٕژ اَمہِ وِزِ، مہجور صٲب فرماوان۔ ییٚلہِ بُنِل ہٮ۪ٹھ گٔے، دَپان، یِمو دیُت امانت غیاث صٲبَن۔ پَتہٕ چھِ یِمو بُزرگو فرمومُت، ہیا تھٲوٕ یہِ ہا مۄکلے کھیل، یِم ہا دِژ وۄٹھ أمۍ سٕے کورِ منٛز۔ پَتہٕ ٲسۍ یِوان تَمہِ دورٕکۍ ؤلی، یِم حضرات ٲسۍ غیاث صٲبَس نِش واتان ٲسۍ، تِم ٲسۍ پَتہٕ مِترِ گوم واتان أمِس آپہٕ صٲبَس نِش۔ پَتہٕ ٲسۍ چھَلان کھۄر، پَتہٕ ٲسۍ سُہ آب چٮ۪وان۔ دَپان، آ، سانہِ بَڑٕ نانہِ نِش۔ دَپان ٲسۍ، نہ حظ، وۄنۍ ہے دۄن عالمَن ہُنٛد فٲصلہٕ أمۍ سٕے نِش چھُ تہٕ أسۍ کوٚت گژھو اَدٕ؟ یہِ چھُنہ پانَے۔ اور پَتہٕ وٕچھِو تُہۍ أمۍ سُنٛد فوٹوٗ، أمۍ سُنٛد ییٚلہِ تُہۍ فوٹوٗ أنِو تُہۍ یوٗرۍ، أمِس چھُ أچھَن منٛز، أمِس چھُ زٕ روٗپ أچھَن منٛز، اَکھ روٗپ اَکھ، بیٛاکھ بیٛاکھ روٗپ۔ دَپان ٲسِس، یہِ کیٛاہ حظ دٔلیٖل؟ ژےٚ کیٛازِ چھی زٕ روٗپ؟ یَتھ چہرے مُبارکَس پٮ۪ٹھ۔ دَپان ٲسٕکھ، اَکھ حبا چھُم حصہٕ جنابِ رحیٖم صٲب، بیٛاکھ چھُم جنابِ غیاث صٲب۔ اَکہِ أچھ چھُم جنابِ رحیٖم صٲب وٕچھان، بیٚیہِ أچھ چھُ جنابِ غیاث صٲب وٕچھان۔ تہٕ أسۍ نہ چھُو کُن گژھنُک، تِم چھِنہ دۄنوَے مے منٛز۔ یہِ گٔیے پَتہٕ ماہتاب دٮ۪د۔ اوسُس زامتُے کینٛژٕ ٹایمُک، 1983، 6 نومبر درٛاے یہِ آپہٕ صٲب، روٗز پردٕ کوٚرُکھ ییٚمہِ دُنیا منٛز۔ تہٕ یِمو اوس، بہٕ اوسُس کمزور، یِمن ٲس پتہ کہِ نہ، یہِ بچہِ نہٕ، ییٚمہِ ساتہٕ بہٕ اوسُس زامُت۔ تہٕ دوٚپنکھ، نہ، أمِس چھُنہٕ پتہ پرواے کینٛہہ، اوس أمِس ژھیوٚٹ پنُن آپرومُت۔ اور میانہِ زٮ۪نہٕ برونٛہہ، مےٚ چھُ زیُٹھ برادر، سُہ چھُ مےٚ 6-7 ؤرین زیُٹھ، عزیز صٲبِ وترڑ، غیاث صٲبُن بیٛاکھ اولادِ خاص۔ تِمو اوس، ییٚمہِ ساتہٕ میون بوے اوس زامُت، 1975 منٛز اوس سُہ زامُت۔ تہٕ بابہٕ صٲبَس نِش اوس گوٚمُت میون مول، تٔمۍ ٲس دِژمٕژ تٔمِس خلاص مۄہر۔ وۄنۍ کہِ أمِس کِژھ گٔژھٕس دِنۍ خلاص مۄہر؟ أمِس لٔڑکَس کِژھ؟ بہٕ زاس أمِس پَتہٕ 7 وٕہٕرۍ۔ أمۍ دِژنَس زٕ، دوٚپنَس، "ہَتہٕ حظ، یہِ گوٚے ژےٚ وٕنکیٚس، أمِس چھُ یُن دُنیاہَس، تہٕ ہُہ گٔے میٛانہِ طرفہٕ، سُہ یی سانہِ طرفہٕ سُہ لٔڑکہٕ۔" بہٕ زاس پَتہٕ 5 وٕہٕرۍ، تِم ٲسۍ درٛامٕتۍ دُنیا منٛز۔ تہٕ یہِ چھُ آسان پٮ۪ٹھَے راز، یہِ اوس تَوَے لیکھِتھ یِم چیٖز، یِم ہٮ۪کو، کیٛاہ وَنو وۄنۍ، تَران چھِنہٕ، لُکَن چھِ آسان پٮ۪ٹھَے مۄہر۔ تہٕ تَوَے گوٚوُس بہٕ پَتہٕ اَتھ پٮ۪ٹھ، اَتھ لاینہِ پٮ۪ٹھ فنا۔ چوٗنٛکہِ یِم صوٗفیتَس منٛز چھِ وَسان، بِلکُل۔ تِم کِتھ کٔنۍ ہٮ۪کَن پَرزٕنٲیِتھ سون صحیح مُرشِد چھُ یِہوٚے؟ آ، بِلکُل، یہِ چھِ صحیح کَتھ تُہٕنٛز۔ اَصٕل پویِنٛٹ چھُ کہِ یہِ اَصٕل مُرشِد کِتھ کٔنۍ پرٛزناوون۔ نمبر فٔسٹ گژھِ گۄڈٕ اَکھ اِنسان گَرِ پانہٕ پھٕٹُن۔ ییٚلہِ یہِ اَکھ اِنسان پانہٕ پھُٹ، یہِ دَپہِ، "نا، مےٚ حظ چھُ مُرشِد ضروٗری ضوٚرَتھ یَتھ دُنیاہَس منٛز، کہِ بہٕ گوٚژھُس بَچُن عذابِ قبرٕ، روزِ محشر کہِ ژھٹھ ژھٹھ نِش۔" کیٛازِکہِ یہِ چھُ ضروٗری، کیٛازِکہِ أتھۍ چھُ فرماوان حضرت بابا داوودِ خٲکی رحمتہ اللہ علیہ۔ اَسہِ ہسا کوٚر پننِس پیٖرِ کٲملَس، حضرت محبوب العالمس کوٚر بیان، یا حضرت، أسۍ ؤنۍتو، أسۍ کیٛاہ کرو روزِ محشر کہِ دۄہ؟ دوٚپنکھ، غم نباید خورد ما را کہ روزِ حشر از تشنگی مناج آئے سلسلے چوں علی مرتضیٰ ساقیِ کوثر شدہ است۔ اے میانیو ٹاٹھیو مُریٖدو، ییٚلہِ ہا روزِ محشر کہِ ژھٹہِ ژھٹہِ ساروٕے دُنیا لگہِ، مےٚ چایہِ حوضِ کوثر حضرت مولا علی شیرِ خدا، بہٕ چاوکھ پنٕنۍ ٹٲٹھۍ مُریٖد۔ گوٚو، پانے ہٮ۪کو نہٕ کھٔسِتھ توٚتتھ کِہیٖنۍ نہٕ۔ گوٚو، یوٚتتھ تام مُرشِد توٚتتھ واتہِ، اوٚتتھ واتو۔ گۄڈٕنٮ۪تھ گژھِ آسُن از طرفِ الہی أکِس اِنسانَس بٔڑ سُہ، تہٕ خۄداے سُنٛد وَنان تَتھ حظ سُہ فیض کہِ سُہ گوٚژھ تٔمِس صحیح مُرشِدَس نِش واتناوُن۔ یہِ چھَس بٔڑ اَکھ مہربٲنی تَس خۄداوندِ کریٖمَس کُن، کیٛازِکہِ وٕنکیٚس چھُ دُنیا غٲفِل اور مَتے تہِ لُکھ تہِ ییٚلہِ تِتھی مَتییَکھ، پیٖر تہِ پیٚیہِ وٕنکیٚس بٕتھِ تِتھی۔ یِم چھِ یِمَن دِوان دھوکہٕ۔ دوٚپمو نا، وٕنکیٚس چھِ کسبیات چَلان، معرفت چھَنہٕ چَلان کُنہِ جایہِ، یَتھ زَن نبی سُنٛد دیٖدار گژھِ کرناوٕنۍ، چاہے بخابی کرناونکھ۔ بظٲہِر ٲس پَتہٕ دوٚیِم سوال، تور واتنہ کِنہٕ نہ واتنہٕ، سُہ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ، آسَن تہِ اَتھ منٛز بٔلی۔ بیٚیہِ چھُس بہٕ کران بیٚیہِ عرض یہِ کہِ خاص کر چھِ سانہِ نوجوان کورِ نیران فقیٖرن مجلسن منٛز، یہِ چھُنہٕ جٲیز کینٛہہ، یہِ کٔرۍتو بنٛد۔ کیٛازِ کہِ وٕنکیٚس چھِ کٔشیٖرِ منٛز کینٛہہ مستوٗرات یِم فقیٖرِ خۄداے چھِ، اگر یِم نوجوان کورِ تِمنٕے نِش گژھان، سُہ اوس جان۔ کیٛازِ کہِ مےٚ وٕچھ واریاہن جاین پنٕنۍ یِم ٹٲٹھۍ میٲنۍ چھِ، پتہٕ چھِ تِم ہاوان بڑِس جایہِ فقیٖر حظ بِہِتھ، أمِس وٕچھان زنان أنٛدۍ پٔکۍ، یہِ چھُنہٕ جٲیز۔ یِمن روحٲنی مجلسن منٛز زنانہٕ تھاوٕنہِ أنٛدۍ أنٛدۍ نوجوان کورِ، پتہٕ آسن مرد اِکوٹے، پتہٕ آسہِ گٮ۪وُن چلان، یہِ چھُنہٕ جٲیز۔ جٲیز چھُ صرف اگر صوٗفۍ، کیٛازِ کہِ یہِ چھُ سٮ۪ٹھاہ آسان بڑٕ حظ ہُشٲری سان پکُن اتھ لاینہِ پٮ۪ٹھ، یُس اتٮ۪تھ وُترِ، کیٛازِ کہِ یُس اتٮ۪تھ مۄکلیو تہٕ مۄکلیو۔ پتہٕ اگر أمِس دھوکہٕ آسہِ دیُن، سُہ ہیٚکہِ کینٛہہ تہِ کٔرِتھ، تٔمِس چھِنہٕ پتہٕ یِم گرٛین کینٛہہ، کیٛازِ کہِ یِم تتٮ۪تھ بیٚہن وٲلۍ چھِ آسان، تِم تہِ چھِ آسان تِتھی، کیٛازِ کہِ گوٚژھ نہٕ یہِ جٲیز چھُنہٕ یہِ کہِ ییٚتٮ۪تھ مرد زن اِکوٹے روزن، پتہٕ بیٚہن شبِ بیدٲری کرنہِ۔ یہِ چھُ شیطان، چھُ خۄدا تعالیٰ ہن تھوٚومُت اِنسانَس تیوٗت سۭتۍ کہِ کَتھٕے چھَنہٕ کانٛہہ۔ اِنسان ہیٚکِس اولیاء کٔرِکھ، یہِ حظ یہِ بربادِ فنا اَمہِ شیطانَن۔ کیٛازِکہِ یہِ چھُنہٕ جٲیز کینٛہہ، اَتھ گوٚژھ گژھُن پردٕ۔ یِمَن ؤنۍتو نہ، یہِ گوٚیو نہٕ جان۔ اگر گَرنٕے منٛز، اگر تِہُنٛد بوے، تِہُنٛد مول کٲنٛسہِ رہبرَس، تِمَن ہیٚکہِ گَرَے رہبری وٲتِتھ۔ سُہ تہِ چھُ، تِم تہِ چھِ وَتہٕ اور مےٚ نِش چھِ تِم وَتہٕ۔ کیٛازِ ہیٚکہِ نہٕ گٔژھِتھ؟ مگر جان گٔیو گَرنٕے منٛز۔ اگر وۄنۍ کٲنٛسہِ کورِ چھِ، مےٚ کَریو واریاہو فون، اَسہِ کٔر تہٕ حظ رہبری، مگر تہِ چھُنہٕ جٲیز کینٛہہ۔ مےٚ ووٚنُکھ گَرَس منٛزٕے کٔرِو۔ اگر کانٛہہ خانٛدرٕ واجٮ۪ن چھِ، اگر تٔمِس خاوَنٛد چھُ کُنہِ وَتہِ پٮ۪ٹھ پَکان، سُہ کٔرِن تٔمۍ سٕے فالو، تٔمۍ سٕنٛز خدمت کٔرِن۔ یا ساروی کھۄتہٕ بٔڑ عبادت چھِ تٔمۍ سُنٛد پردٕ، پردس منٛز روزُن، کیٛازِکہِ یِم تھٲیتن یاد حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ اَمہِ کھۄتہٕ کیٛاہ وَنہٕ بہٕ، بہٕ ہٮ۪کہٕ نہٕ زیادٕ تور شان بیان کٔرِتھ کینٛہہ، تَتھ چھِ تۭرٕے پھٹان۔ تہٕ یِم چیٖز چھِ کہِ صوٗفی بُزرگ کِتھ کٔنۍ چھُ پرٛزناوُن۔ اَمہِ خٲطرٕ چھُ أکِس اِنسانَس گۄڈٕ پانہٕ پھٕٹُن گَرَس منٛز۔ ییٚلہِ سُہ پانہٕ پھٕٹہِ، راتَس شبِ بیدٲری کَرِ خۄدایَس، پاسہِ ٲخرُک ٹایم چھُ ساروی کھۄتہٕ مُقرر وقت۔ اگر اَمہِ وِزِ وۄتھِ پَتہٕ وَدِ اَتھ جایہِ نٮ۪ماز پٮ۪ٹھ، دَپٮ۪س، "میٛانہِ خۄدا، وۄنۍ غریٖب، مےٚ ہاو تہٕ رہبرِ کٲمِل۔" برابر واتٮ۪س۔ پَتہٕ گوٚو اَکھ وَنٮ۪س، بیٛاکھ وَنٮ۪س، ہُتٮ۪تھ چھُ، ییٚتٮ۪تھ چھُ، یہِ گوٚو فضوٗل چیٖز۔ یہِ چھُ صرف کَران حظ اَتھ وَنان سُہ ایڈوَرٹایزمٮ۪نٛٹ کَران پَنُن، یِم حظ یِم ٹھِکانہٕ یِم گرماونہٕ خٲطرٕ، باقٕے چھُنہٕ یِمَن کِہیٖنۍ مِشن۔ ندیٖم صٲب، اَتہِ آو یہِ لَبنہٕ اَسہِ زِ وَتہٕ درٛایہِ زٕ۔ اَکھ درٛاے یہِ اَپُز وَتھ، بِلکُل۔ بیٛاکھ درٛاے پَزرٕچ وَتھ، بِلکُل۔ یۄس راہِ نبی صلی اللہ علیہ وسلم چھےٚ۔ بِلکُل۔ اَتھ وَتہِ پٮ۪ٹھ کیٛازِ چھِ لُکھ کَمٕے پَکان؟ آ، بے شک، یہِ تہِ چھُ سوال تُہُنٛد صحیح، درست کَتھ۔ حضرت بابا داوود خاکیَن چھَنہٕ کانٛہہ تہِ کَتھ اَسہِ پَتھ تھٲومٕژ۔ بیٚیہِ چھو خاص کَتھ کہِ یہِ ؤنۍوٕ تۄہہِ پویِنٛٹ، بہٕ چھُس تمام تِمَن صوٗفی لُکَن وَنان، یِم صوٗفیت یَژھان چھِ پَرُن یا ہیٚچھُن، رہبری کیٛاہ گٔے، تِم پٔرِن اَکٕے کِتاب، سۄ گٔے شرائع وِرد المریدین، حضرت بابا داوود خاکی سٕنٛز۔ کیٛازِکہِ یہِ اوس مُفتی اعظم کٔشیٖرِ ہُنٛد، یہِ اوس اَکھ ستوٗن اَکھ اِسلامُک کٔشیٖرِ ہُنٛد۔ یہِ چھِ بدقسمتی، یِمن چھنہٕ یہِ خبر کہِ اگر یُتُے یوت یِم پرن کہِ یوٗتاہ بوٚڑ مُفتی اعظمس تہِ کیٛازِ پیوٚو پیٖرِ کٲمِل رہبر کرُن حضرت محبوب العالم۔ یِہے یٲژ کِتاب چھےٚ، یَتھ منٛز شرح چھُ سورُے۔ شرائع ورد المریدین، فقرت کیٛاہ چھِ، کِتھ کٔنۍ چھُ رہبر ژھارُن، کِتھ کٔنۍ چھُس گارُن اور کِتھ کٔنۍ چھُس پتہٕ پتہٕ پکُن۔ تتھ فرمان بابا داوود خاکی رحمتہ اللہ علیہ کہِ اکہِ دۄہ ہسا ٲس خلقت حضرت بابا محبوب العالمس نیٚبرٕ کنہِ۔ دوٚپُس، "یا حضرت، مےٚ ؤنۍتو حظ، تُہنٛدۍ کۭتیاہ چھِ یِمو خلقتو منٛز؟" دوٚپنس، "کٕہٕنۍ نہٕ۔" دوٚپہس، "کٕہٕنۍ نہٕ؟ ساسن منٛز چھِ ٲسمٕتۍ نیٚبٕرۍ کِنۍ پیاران۔" دوٚپنس، "کٕہٕنۍ نہٕ۔" دوٚپنس، "کٕہٕنۍ چھُنہٕ حظ؟" دوٚپنس، "کٕہٕنۍ نہٕ حظ۔" دوٚپنس، "تیٚلہِ کِتھ کٔنۍ ژھارن بہٕ، چون کُس چھُ؟" دوٚپنس، "یُس حظ یِمو منٛز بنی، مےٚ چھَنہٕ کٕہٕنۍ کٲم۔" سُے چھُ میون۔ سُے چھُ میون۔ دوٚپ، تَتہِ ٲسۍ سارنٕے، اَڑٮ۪ن ٲس گٲو پریشٲنی، اَڑٮ۪ن ٲس زنانہٕ پریشٲنی، اَڑٮ۪ن ٲس اولاد پریشٲنی۔ دوٚپنَس، یِمو منٛز نہٕ کٕہٕنۍ میون۔ گوٚو، وٕنکیٚس چھِ سٲری لُکھ یِوان پیٖر ژھارنہِ، یا چھُ کَلہٕ دود، نَتہٕ چھِ زنانہٕ کَرٕنۍ، نَتہٕ چھُ گریلوٗ فِتنہٕ، نَتہٕ چھُ کمبر دود، نَتہٕ چھُ کانٛہہ رِشتہٕ دار پاوُن، نَتہٕ چھُ کانٛہہ طوٗفان اَنُن۔ اَمہِ خٲطرٕ چھِ یِم پیٖر ژھاران۔ راہِ نبی ییٚلہِ کانٛہہ ژھارِ، پَتہٕ ییٚلہِ اَتھ منٛز وَسہِ، یہِ چھَس قیامت۔ سۄ زانن تِمے یِم اتھ منٛز وسان چھِ، تِم چھِنہٕ یِمن پتہ کینٛہہ۔ کیازِ کہِ بہٕ دِمہٕ تۄہہِ اکھ مثال، بہٕ چھُس 36 وُہُر، 37 وُہُر جوان، مےٚ چھِ یِم سٲری دند نقلی لٲگِتھ، یِم گٔے یتھ مسنس منٛز، ژٔلۍ مےٚ سٲری ہٲبتہٕ سۭتۍ نیٖرِتھ رسوٗلِ خۄداے سٕنٛدِس عشقس منٛز۔ یِم کیٛاہ ونن؟ راہِ نبی کیٛاہ گوٚو، یِمن کیٛاہ ونو؟ یہِ چھُ وۄنۍ گژھان، یہِ چھُنہٕ گژھان جان ونُن، یِم ونن خبر یہِ ما چھُ پنٕنۍ کانٛہہ دٔلیٖل ونان، بہٕ چھُس نہٕ دٔلیٖل ونان کینٛہہ۔ تۄہہِ وٕچھِو پانہٕ مےٚ نِش کۭژاہ قلمی کِتابہٕ چھےٚ تِمہٕ، ییٚمہِ سۭتۍ بہٕ سٲرسٕے دُنیاہس ہٮ۪کہٕ جواب دِتھ۔ بہٕ چھُس نہٕ ہوٲیی کتھ کران کینٛہہ، مےٚ نِش چھُ مواد، سُہ مواد کہِ یُس کٲشِرِ سٲرسٕے پھیُر ہیٚکہِ دِتھ۔ تہٕ تتھ چھُسو تۄہہِ بہٕ ونان، أتھۍ منٛز مہجور صٲبن چھُ مہجوٗر مس پھِران، مس گوٚو رسوٗلِ خۄداے سُنٛد رحمتُک مس، چھُ مہجوٗر مس پھِران، کھاسن یہِ لولُک مس چھِ سٲری چٮ۪ن، دپان پننٮ۪ن تہٕ پردٮ۪ن یہِ مس بٲگراوُن چھُم۔ گوٚو اتھ منٛز چھُ پنٕنۍ تہِ پرٕدۍ تہِ۔ گوٚو ژاکھ، ژےٚ چوتھ کیٛاہ تام، اسہِ چھا پتہ کیٛاہ چوتھ؟ ژےٚ چھِ پَیی وۄنۍ۔ یا ییٚتٮ۪تھ ٲسۍ ٲدۍ 10 نفر، تِمو چوٚو کیٛاہ تام، اَسہِ چھا پتہ کیٛاہ چوٚکھ؟ گوٚو، یہِ چھُ پکوُن یہِ مس، یہِ گژھِ نہٕ یہِ فیض، یہِ فیض گژھِ نہٕ زٕہٕنۍ بنٛد، یہِ رحمت گژھِ نہٕ زٕہٕنۍ بنٛد۔ یہِ روزِ چالوٗ، مگر تِمن ہٕنٛدِ خٲطرٕ یِم نہٕ مردٕ دِل آسن۔ یِم زِندٕ دِل آسن۔ یِم زِندٕ دِل آسن، تِم واتن پانے۔ تِمن چھُ حُکم بفرمانہِ حضرت اللہ، اے جبرائیل، میانٮ۪ن ٹاٹھٮ۪ن منٛز وس، تِمن ترٛاو ہُمِس فقیٖرِ خۄداے، ہُمِس اولیاء سُنٛد محبت دِلس منٛز، سُہ واتہِ پانے۔ تٔمِس چھُ پتہ مےٚ کتھ سلسلس سۭتۍ چھِ تھپھ کرٕنۍ۔ وۄنۍ مے آنام کہ بنظر خاک را کیمیا کند۔ اتہِ کیٛاہ روٗد پتہٕ؟ توے چھُ، یہِ چھُ انسانس ژھارُن۔ وۄنۍ ونہٕ بہٕ بیٛاکھ چیٖز، ییٚتہِ چھُ وۄنۍ گوٚمُت لُکن بیٛاکھ اکھ عٲبہ، یِم چھِ فیس بُکسٕے پٮ۪ٹھ کٲم ہٮ۪وان، نیٹسٕے پٮ۪ٹھ۔ آز چھِ لُکھ ژھاران یوٗٹیوٗبس پٮ۪ٹھ فقیٖری، نتہٕ چلہِ نہٕ۔ ییٚمہِ ساتہٕ مےٚ ؤنۍ تو، ییٚمہِ ساتہٕ سُہ اکھ نفر چھُ وٕنکیٚس آسان رٮ۪تس منٛز، اکھ گوٚو مُلٲزِم یا نوکری چھُ کران یا بِزنِس چھُ کران، کارٕبار چھُ کران، اکھ مِنٹ چھُنہٕ کران امہِ خٲطرٕ نٮ۪بر، ما چھُ کران؟ ہاں، پتہٕ گوٚو گریلوٗ یِم مصروٗفیات چھِس یِوان، پتہٕ گوٚو گٲنٛٹہٕ واد دِوان نیٹس پٮ۪ٹھ رٲژ رٲژ، نٮ۪صٕف نٮ۪صٕف رٲژ۔ اگر یہِ امہِ کھۄتہٕ أمِس فقیٖرِ خۄدایس تہِ ہفتس منٛز زٕ دۄہ کٔڑِ ہا، ژھارِ ہا، یہِ کُس مسلہٕ اوس؟ یہِ چھُنہٕ مسلہٕ، مگر ییٚمہِ ساتہٕ ہیوٚر کُن عرشس کُن نظر کرِ، میانہِ خۄدایہِ مےٚ ہاوُن، سُہ برابر واتہِ تٔمِس وٕنکیٚس تہِ۔ یوٚت کال نہٕ مومِن یتھ دُنیاہس منٛز آسن، تیوٗت کال کھسہِ نہٕ زوٗن آفتاب۔ کیازِ کہِ ژھارن وٲلۍ چھِنہٕ، یِمن گوٚژھ گرے واتُن۔ ژٕ مگر گژھکھ واٹس ایپس پٮ۪ٹھٕے گژھکھ ژٕ رہبری کرُن، تِم چیٖز چھِنہٕ چلان۔ اتھ پٮ۪ٹھ چھُ فنا پٮ۪وان گژھُن۔ یِتھ کٔنۍ حضرت شاہ ہمدان کٔشیٖرِ ووت، کانٛہہ مجبوٗری ٲسٕس یور یُن، 900 سادات ہٮ۪تھ۔ حضرت محبوب اللہ، یِمن چھا پتہ یِہٕنٛز رٮ۪وایت؟ یِمن چھا پتہ شیخ العالم نور الدین نورانی؟ یِمن چھا پتہ یِمو کیٛاہ چھُ پننٮ۪ن جسمِ مُبارکن قیامت کٔرمٕژ؟ یِمن چھا پتہ بابا داوودِ خاکین کیٛاہ چھُ پانس کوٚرمُت؟ یُس محبوب العالمن تھوٚو ٹچ صاف کرنس، یُس محبوب العالمن پھیرنوو گرٕ پتہٕ گرٕ، دوٚپنس، "گاسہٕ ہیوٚر ؤلِتھ پھیر گرٕ پتہٕ گرٕ معٲفی۔" یِم چھِنہٕ صوٗفی یِتھ کٔنۍ بنان، وَلے أسۍ ژھارون فونس پٮ۪ٹھ کتہِ چھُ فلٲنۍ جایہِ تہٕ أسۍ گژھو۔ نہ، اتھ پٮ۪ٹھ چھُ پٮ۪وان گۄڈٕ پنُن، ییٚلہِ ژٕ پنُن یہِ ڈٮ۪کہٕ ترٛاوکھ، ڈٮ۪کہٕ نہٕ، پنُن دِل ییٚلہِ سجدس منٛز وسہِ، ییٚمِس انسانس گۄڈٕ دِل پنُن سجدس منٛز، ڈٮ۪کہٕ ترٛاونٕچ ضروٗرت چھَس نہٕ کِہیٖنۍ۔ ژھوٚرُے ڈٮ۪کہٕ ترٛاونہٕ سۭتۍ کیٛاہ گوٚو؟ ڈٮ۪کس پٮ۪ٹھ کرٛہُن داغ کرنہٕ سۭتۍ، ییٚلہِ نہٕ ژےٚ دِل سیاہ اوسُے، مردٕ دِل آسی، ڈٮ۪کہٕ چون ترٛاوُن کرِ نہٕ کِہیٖنۍ، دِل گژھِ سجدس منٛز آسُن۔ پتہٕ ژٕ ڈٮ۪کہٕ ترٛاو تہٕ یا متہٕ ترٛاو تہٕ تَمِچ چھِنہٕ گرٛین۔ ییٚمہِ ساتہٕ ژٕ یہِ ڈٮ۪کہٕ ترٛاوکھ تٔمِس خۄدایَس، دَپَس، "مےٚ دِن رہبر برابر واتنٲوی، برابر واتنٲوی رسوٗلِ خۄداے سٕنٛدِ بارگاہہِ منٛز"، یہِ چھُ فقیٖری، یہِ چھُ صوٗفیت۔ محترم ندیٖم صٲب، ییٚتہِ کرٕ بہٕ بیٛاکھ کتھ ایڈ زِ یِم سٲنۍ یِم صوٗفی بُزرگ چھِ، یِم چھِ سماع بوزان۔ چوٗنٛکہِ أڑۍ سٲنی بٲے چھِ یِمن خلاف، کیٛاہ یہِ چھا جٲیز؟ تُہنٛدِ حساب کیٛاہ چھُ اتھ متعلق، کیٛاہ راے چھِ؟ بوز حظ، بسم اللہ الرحمن الرحیم، یہِ چھِ خاص کتھ تُہنٛز ونٕنۍ۔ سماع۔ آ حضور صلی اللہ علیہ وسلم، یِم زن چھِ سٲنۍ پیغمبر آخر الزمان، تمام انبیاہن ہٕنٛدۍ سردار، تمام اولیاہن ہٕنٛدۍ سردار، تمام مومنن ہُنٛد سردار، تمام عالمن ہُنٛد سردار۔ یِمو چھُ، یُس زن اکھ خلقتھا چھِ اَسہِ وَنان، ہے، یہِ کیٛاہ چھُو گٮ۪وان، بوزان یِمن مَتٮ۪ن ہُنٛد، یہِ ہسا چھُنہٕ جٲیز۔ یہِ ؤنِو تۄہہِ پویِنٛٹ۔ محمد عربی صلی اللہ علیہ وسلم، یۄس زن تٔمۍ سٕنٛز وساطت چھےٚ یتھ کایناتس، سۄ چھےٚ تیٖژاہ وسیع، سۄ چھَنہٕ مُقرر، یہِ چھُ قرآنِ مجیٖد تہٕ یہِ چھُ حدیث۔ نہ، نہ، نہ۔ حضوٗرو فرمو، کورِ چھو یتھ دُنیاہس منٛز، یِم چھو میٲنۍ کورِ۔ تیٚلہِ چھِنہ لدٲخۍ تہِ، تتھ منٛز چھِنہ کٲفِر تہِ یِوان۔ گوٚو تیٚلہِ کرکھٕ ژٕ تِم الگ۔ تٔمۍ ووٚن، تمام دُنیہٕچہِ کورِ چھو میانہِ کورِ، اتہِ کیٛاہ روٗد بقایا؟ تتھ منٛز آیہِ، گوٚو ژٕ ہٮ۪ککھ نہٕ کٲفرٕ سٕنٛزِ کورِ تہِ بد نظرِ وٕچھِتھ۔ گوٚو کوٚرُتھ ژےٚ حُکمِ خۄدایَس یہِ حظ یہِ، کوٚرُتھ نہٕ تعمیٖل اَتھ تُہٕنٛدِس حُکمَس، گۄڈٕنیُک مُنکِر۔ گوٚو اَکھ چیٖز چھُ اَتٮ۪تھ تھاوُن کہِ رسوٗلِ خۄداے سٕنٛز یۄس وَتھ چھِ، محمد عربی صلی اللہ علیہ وسلم یُس اَتھ عشقَس منٛز ووٚتھ، ییٚمۍ سُہ وُچھ، سُہ چھُ تٔمِس، یُس زَن اَمِچ وَتھ چھِ، یِتھ کٔنۍ تہِ أمِس رَنٛزناوُن تَگہِ تِتھ کٔنۍ۔ گوٚو ژےٚ چھُے نہٕ نبی صٲبٕنۍ شان مُقرر صرف اَکہِ، یِتھ کٔنۍ سُہ چھُ وَنان، سُہ حظ، سُہ کنویں کا مینڈک، تیُتُے چھُنہٕ یہِ کہِ دیٖن، حدیث، قرآن، یُتُے چھُنہٕ یہِ۔ یِم ہسا گٔے حج، یِم گٔے پانٛژھ، یِم ستوٗن اِسلامٕکۍ، یُتُے چھُ۔ نہ، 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 محمد عربی سٕنٛز وساطت چھِ تیٖژ وسیع، تیٖژ وسیع۔ سۄ دِژ اَسہِ ہٲوِتھ تٔمۍ کہِ ییٚمہِ ساتہٕ آنحضور صلی اللہ علیہ وسلم پردٕ ییٚمہِ دُنیا منٛز کوٚر، اَمہِ پتہٕ ؤنِو تِمن صحابن سۭتۍ کیٛاہ گوٚو، تِمن ؤتھۍ پانہٕ ؤنۍ تنازٕ گٔے پٲدٕ۔ ہاں، تِمن، اچھا، اَمہِ پتہٕ گٔژھا آنحضور صلی اللہ علیہ وسلم ہٕنٛدۍ اولاد شہیٖد یِن کرنہٕ؟ تَمہِ ساتہٕ، تَمہِ برونٛہہ کیٛازِ آیہِ نہٕ کرنہٕ؟ گوٚو، تَمہِ وِزِ تہِ روٗد نہٕ مُقرر، کیٛازِ کہِ نبی اوس برونٛٹھ کنہِ، دِلس منٛز اوس نہٕ ووٚتھمُت کِہیٖنۍ نہٕ۔ تیٚلے پیٚتٕر اوس، دَپ، دِلس منٛز اوس نہٕ محمد عربی صلی اللہ علیہ وسلم، أچھن برونٛٹھ کنہِ اوس۔ تِم کینٛہہ صحابہ تہِ، تَتھ منٛز ڈٔلۍ کینٛہہ حضرات تہِ، تِمن ہٕنٛدۍ پنٕنۍ نفری، یِم خاص، بہٕ ہٮ۪کہٕ نہٕ تِہُنٛد ناو ؤنِتھ کہِ مےٚ ووٚن گۄڈَے کہِ بہٕ ہٮ۪کہٕ نہٕ تِہُنٛد ذِکِر کٔرِتھ۔ تِم تانۍ گٔے، تَتھ منٛز گٔے تضاد، یَتھ منٛز شیعہ سُنی چھِ وَنان، ہُم چھِ وَنان، یہِ چھِ وَنان، یِتھ کٔنۍ ہسا گٔے تضاد پٲدٕ، یِتھ کٔنۍ ہُم چھِ وَنان اَکھ کَتھ، یِم چھِ کَران۔ گوٚو، اَتٮ۪تھ یِم تضاد گٔے، یہِ کیٛازِ گوٚو؟ دَپ، تِمن اوس نہٕ دِلس منٛز ووٚتھمُت نوٗرِ محمد، عشقِ محمد اوس نہٕ دِلس منٛز ووٚتھمُت۔ اگر سُہ آسہِ ہا ووٚتھمُت، تیٚلہِ گژھٕ ہا نہٕ نبی صٲبٕنۍ اولاد شہیٖد۔ تِمن یی ہا نہٕ سرِ مُبارک تھوٚد تُلنہٕ حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ تۄہہِ آوٕ میٲنۍ کتھ سمجھ؟ گوٚو، امیُک مطلب گوٚو، ییٚلہِ حضور صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ یہِ دُنیاہس منٛز، امہِ پتہٕ تھوٚو یِمو پنُن فٲض چالوٗ، کیازِ کہِ یِمن ٲس ساروی کھۄتہٕ، نبیو کھۄتہٕ اُمتٕچ دگ۔ یہِ کِتھ کٔنۍ بچہِ؟ یہِ اُمت کِتھ کٔنۍ بچہِ؟ أمۍ تھٲے وسیٖلہٕ، أمۍ بنایہِ سہل وتہٕ، تِم گٔے اولیاء کرام۔ یِمو بنایہِ تمہِ کھۄتہٕ سہل وتہِ، تِم گٔے حضرت، ترٛٲیتو شمس تبریزس، کیازِ پیوٚو مولانا روٗمس تبریزس نِش گژھُن؟ سُہ شراب اوس چٮ۪وان۔ حضوٗرو فرموو، اگر اکھ قطرٕ شراب گژھِ کیٖرِس منٛز، 40 ؤرین چھس ترٛیش حرام۔ اور مولانا روٗم مفتی اعظم اوس نِوان دستارس ؤلِتھ پتہٕ شراب بوتل، یہِ گٔژھٕم گژھٕنۍ قبوٗل۔ شمس فقیٖر، پتہٕ پیٚیہِ سُہ بازارس منٛز ؤسۍ، تتھ پٮ۪ٹھ تہِ کوٚرُکھ پتہٕ لُکو کھجلو خار، ہے یہِ کیٛاہ ہو، ہے ژٕے مُفتی، وَنہِ ہا کیٛاہ؟ یہِ چھُ عشق۔ گوٚو، اَسہِ چھُنہٕ تٔمِس سُنٛد، ہٮ۪کو نہٕ أسۍ ؤنِتھ، أہٕنٛدِ نظرِ سۭتۍ کیٛاہ آسہِ ہا تَتھ شرابَس بَنان، بلکہِ زَن نہٕ۔ ییٚلہِ محبوٗب العالمہٕ سٕنٛدِ نظرِ سۭتۍ کوہہِ مارانَس سۄن بَنیو، اَسہِ کیٛاہ پَتہ فقیٖرِ خۄدایَن کیٛاہ بَنوو یَتھ شرابَس۔ تۄہہِ چھُو نا سُہ واقعہ یاد، ییٚمہِ ساتَن حضرت عمرِ فاروق رضی اللہ تعالیٰ ٲسۍ أکہِ گلی مٔنٛزۍ پَکان، اَپٲرۍ ٲس شرٲبۍ، شراب بوتل تھٲوٕن کھٔٹِتھ۔ دوٚپُن، وۄنۍ کیٛاہ بَنہِ؟ آز تُلنم کرتل، آز تُلنم یہِ گردن تھوٚد۔ ہے خۄدایہِ، وۄنۍ بچاوتم۔ دوٚپنَس، یہِ کیٛاہ چھُے؟ دوٚپنَس، ہے، یہِ نہ حظ چھُنہٕ۔ دوٚپنَس، فوراً وَن۔ دوٚپنَس، یہِ حظ چھُ سٕرکہٕ۔ دوٚپنَس، یُتھُے حضرت عمر فاروق اوس سٕرکہٕ بَنیومُت یِتسٕے کالَس۔ گوٚو، یہِ بچوو اَمہِ وِزِ حضرت عمر فاروق، گوٚو یِتھَے کٔنۍ۔ گوٚو، یہِ کۭژاہ وسیع چھےٚ وۄنۍ رسوٗلِ خۄداے سٕنٛز وَتھ، کۭژاہ رحمت چھےٚ۔ گوٚو، یِم پویِنٛٹٕس چھِ ژےٚ یاد تھاوٕنۍ، ییٚلہِ زَن مزارِ بقیعس منٛز سُہ سازَندر ساز اوس وایان، عمرِ فاروقَس آو حُکُم خۄداے سُنٛد، اَتٮ۪تھ چھُ یہِ اَکھ بٕڈٕ، یہِ چھُ یہِ ساز وایان میٛانہِ وَتہِ منٛز، أمِس دِ کھٮ۪ن، أمِس دِ خروچ، کیٛازِکہِ یہِ چھُ وۄنۍ بٕڈیومُت، أمۍ کوٚر مےٚ کُن وۄنۍ رجوع۔ گوٚو، یِم چھِ سٮ۪ٹھاہ تھٔدۍ چیٖز وٕچھِنۍ کہِ رسوٗلِ خۄداے سٕنٛز وسیع رحمت چھِ تیٖژاہ، یُس اَتھ منٛز وَسہِ، سُہ واتہِ تٔمۍ سٕنٛدِس خۄداے سٕنٛدِس۔ مگر رہبرِ کٲمِل گژھِ اَتھ آسُن مُکمل صحیح۔ پَتہٕ وٕچھِو تُہۍ خواجہ اجمیری رحمتہ اللہ سازندر، ہاں، شیخ یعقوب صرفی سازندر، حبیب اللہ نوشہری سازندر، اور کۭتیٛاہ اولیاء تہٕ سازندر، بہٕ ہٮ۪کہٕ نہٕ، جنید بغدادی رحمتہ اللہ علیہ تہٕ تَتہِ ٲسۍ، یا نہ، بختیار کاکی رحمتہ اللہ، بختیار کاکی رحمتہ اللہ علیہ سازندر۔ سُہ چھُنہٕ ییٖتیٛاہ بجہِ ہستی اولیاء اللہن ہٕنٛدۍ۔ تَتہِ چھَنہٕ کَتھٕے، تیٚلہِ ساز کوٗتاہ اوس بَجان۔ دَپ، رہبر چھِنہٕ صحیح، یُس یِمَن صحیح کَتھ وَنہِ ہا، صحیح پویِنٛٹ وَنہٕ ہن، کہِ یِم ییٚمہِ سۭتۍ یِم بدلہٕ ہن۔ کیٛازِکہِ ساز کیٛاہ چھُ؟ ساز، دَپان چھُ مہجور صٲبٕے تیٚلہِ، مہجور ذرا بس کر، کُس پَرِ یہِ عشقہٕ دفتر؟ مہجور ذرا بس کر، کُس پَرِ یہِ عشقہٕ دفتر؟ اَتھ لولہٕ کِس ربابس گنٛڈ تارٕ وارٕ وارٕ۔ یہِ چھُ مہجور صٲبُن، مےٚ چھُنہٕ پوٗرٕ یاد کینٛہہ۔ اَتٮ۪تھ گوٚو، تٔمۍ تہِ کیٛازِ ووٚن ربابہٕ؟ پَتہٕ گٔے جنابِ رحیٖم صٲبِ صفا پور، ٲسۍ سیتار وایان۔ تِم ٲسۍ پَتہٕ جنابِ غیاث صٲب رحمتہ اللہ علیہ سیتار وایان۔ گوٚو، یہِ چھُ غلط، یِم چھِ یہِ سونٛچان کہِ رسوٗلِ خۄداے سٕنٛز وَتھ چھِ یِژٕے، یِژٕے رَس چھِ، بَس ییٚمہِ نٮ۪بَر چھُنہٕ کِہیٖنۍ، ییٚمہِ نٮ۪بَر چھُنہٕ کِہیٖنۍ۔ سُہ چھُ رحمتاً للعالمین، سُہ چھُ سِکَن پٮ۪ٹھ تہِ رحمت، سُہ چھُ ہیٚنٛدٮ۪ن پٮ۪ٹھ تہِ رحمت۔ پَتہٕ ییٚمِس یِتھ کٔنۍ فٲض تَگہِ تُلُن، سُہ تُلٮ۪س۔ سُہ کِتھ کٔنۍ وَسہِ عشقَس منٛز، سُہ وَسہِ۔ مگر سُہ وَنہِ پَتہٕ کٲنٛسہِ ژوٗرَس پٮ۪ٹھ بیٚہہِ، ییٚمِس نہٕ کانٛہہ بُنیاد آسہِ، نہ کانٛہہ فقیٖری ہٕنٛز کانٛہہ وَتھ آسہِ، نہ آسہِ تٔمِس شجرے نسب کانٛہہ، سُہ بیٚہہِ نقلی جَنٛدٕ لٲگِتھ، لُکھ پَکنَس پَتہٕ، تَتھ کیٛاہ کَرو أسۍ؟ سُہ ما کھسہِ اَسہِ؟ أسۍ ہٮ۪کو سازَس منٛز تہِ خۄداے سُنٛد دیٖدار دیٛانٲوِتھ۔ ییٚلہِ سُہ گژھِ آسُن اورٕ نفر تیُتھ، یُس وٕچھِتھ ہیٚکہِ، یُس اَمیُک أمِس یقیٖن گژھِ، یُس اَمہِ خٲطرٕ پھٕٹہِ گۄڈٕ، اَہن حظ، بہٕ حظ وٕچھِ۔ پَتہٕ ییٚلہِ وَننَس، اَہن سا، ژٕ چھُکھ صحیح وَتہِ پٮ۪ٹھ، اگر یِم ؤری واد چھِ کَران گۄناہ کٲری، بد کٲری، یِم کٔرۍتَن 40 دۄہہِ فقیٖرَس پَتہٕ پَتہٕ، مگر یُس مُکمل فقیٖرِ کامِل آسہِ، سُہ ہاوٮ۪کھ پانَے وَتھ۔ وۄنۍ ییٚلہِ نہٕ اَکھ دۄہ تہِ کَڑو، پٔہر تہِ کَڑو، ژٕہ تہِ کَڑو، ژٕ کِتھ کٔنۍ کَرَکھ کَتھٕ گَرِ بِہِتھ؟ گَرِ بِہِتھ چھِنہٕ آسان کَتھٕ کَرنہِ، یہِ چھُ آسان اَتھ مارکَس منٛز وَسُن۔ ییٚلہِ مارکَس منٛز ژٕ وَسَکھ، ژےٚ نَنی پانَے۔ ژٕ تھاو دۄہ مُقرر، ہے، بہٕ حظ بَسہٕ 6 رٮ۪تَن اَتھ منٛز، ؤریَس، یہِ کُس مسلہٕ چھُ؟ عُمر چھے ژےٚ 60 ؤری، 30 ؤری، آز چھُنہٕ عُمرِ حِسابٕے۔ آز مَران کالہٕ لٔڑکَن، صُبحَس آسان کُنے۔ عُمر اَکھ چھُ گُزارٕنۍ قبرِ منٛز تا روزِ محشر، سُہ تھٲیتو یاد، سُہ چھُ یاد تھاوُن۔ اَمہِ خٲطرٕ وٕچھتو، اگر یہِ کُس مسلہٕ چھُ، اگر أسۍ رٮ۪تھ کَڑو، پَژھ کَڑو، کٲنٛسہِ فقیٖرَس پَتہٕ پَتہٕ پَکو، ہو سکتا ہے کُنہِ چیٖزَس ما کَرِ واقف، کُنہِ رازَس ما گژھو واقف۔ پَتہٕ کیٛاہ چھُس ضوٚرَتھ؟ پَتہٕ چھُس نہٕ کِہیٖنۍ ضوٚرَتھ۔ محترم ندیم مہجور صٲب، ٲخرس پٮ۪ٹھ تُہُنٛد کیٛاہ پیغام روزِ صوفیت کہِ حوالہٕ سانٮ۪ن ناظریٖنن خٲطرٕ؟ آ، بہٕ چھُس یِمن، یہِ چھےٚ صحیح کَتھ کہِ بہٕ وَنہٕ یِمن اَکھ نصیحت کَرٕ بہٕ۔ حضوٗر حضرت مہجورِ کشمیٖری یِتھ کٔنۍ تٔمۍ یَتھ قومَس پھیُر دیُت تَتھ وقتَس منٛز، تَتھ دورَس منٛز، یہِ شۄنٛگِتھ قوم کوٚرُن ہُشار مہجورِ کشمیٖرَن۔ یہِ آسہِ یِمَن کٲشرٮ۪ن سارنٕے پَتہ، آز مانَن یا نہ مانَن، مےٚ چھِنہٕ تِم گرٛین کینٛہہ، یہِ چھُ سورُے دُنیا وَنان مہجوٗر کیٛاہ اوس، کِتھ کٔنۍ کوٚرُن یہِ موٗدمُت قوم زِندٕ۔ مگر یہِ تہِ چھَم پَتہ کہِ مہجوٗر صٲب تہِ درٛاو دُنیا منٛز تہٕ تُہۍ تہِ درٛایوٕ تَمے دۄہ، تُہُنٛد ضمیٖر تہِ موٗد تَمے دۄہ۔ وۄنۍ روزِ نہٕ تِم ہستی کہِ یا دِہن بیٚیہِ پھیُر۔ خاص کر وَنہٕ بہٕ یِہوٚے یٲژ کَتھ کہِ ییٚتہِ کٮ۪ن کٲشرِس پنٛنِس قومَس کیُتھ کہِ اگر نَے تُہۍ صوٗفی بُزرگ مانان چھِوَن، تُہۍ چھِو وَنان یہِ شرک چھُ یا یِمَن نِش مَسا گٔژھِو کِہیٖنۍ، مگر اَکھ چیٖز کٔرِو، یہِ تھٲیتو پنٛنٮ۪نٕے دِلَن منٛز۔ یُس زَن تُہۍ تبرہ چھِو یِمَن اولیاء کرامَن مُتعلق کران، یہِ چھو ژٔنٛڈ، یہِ چھو تۄہہِ تُلٕنۍ ییٚمہِ یوکُن تہِ تہٕ تا روزِ محشر۔ یہِ کَتھ مہٕ کٔرِو، نہ چھِ أسۍ تۄہہِ مُتعلق کینٛہہ کَتھ وَنان۔ اور تُہۍ تہِ چھِو اورٕ تِم تبرہ پَران، یا تہٕ گٔژھوٕ تۄہہِ علم آسٕنۍ، علمیت پٔرمٕژ کہِ یِہُنٛد فرمان، یِہُنٛد حُکُم کیٛاہ چھِ تہٕ اللہ تعالیٰ کیٛاہ فرماوان کہِ یُس ہسا میٲنِس ؤلیَس سۭتۍ دُشمنی کَرِ، تٔمۍ کٔر مےٚ سۭتۍ دُشمنی۔ خبر تُہۍ اَتھ پٮ۪ٹھ یقیٖن چھِوا تھاوان، نہ چھِوا تھاوان۔ تۄہہِ کُس ایٖمان چھُو پنٛنٮ۪ن دِلَن منٛز، سُہ تھٲیزیو پنٛنٮ۪نٕے جایَن۔ مگر تُہۍ یُس بد رد وَنان چھِو، اَمہِ سۭتۍ آو سٲرٕے کٔشیٖر وٕٹھنہٕ۔ اور یہِ چھِ فقیٖرَن ہٕنٛز وٲر، اولیاء کرامَن ہٕنٛز وٲر۔ اَمیُک سزا چھُ سٲری تۄہہِ تُلُن۔ اگر خبر کیٛاہ تہِ گژھِ، کانٛہہ فٲصلہٕ گژھِ نہٕ کانٛہہ، بلکہِ یِیِو تُہۍ مُشکِلاتَن منٛز ہر ہمیشہٕ ہٮ۪نہٕ۔ اور کٕہٕنۍ خاموش روٗزِو، یہِ تہِ کران چھُو پنٛنٮ۪ن پنٛنٮ۪ن گرن۔ اور یِم عقیٖدت وٲلۍ چھِ، یِم یِمن بُزرگن نِش والن، تِم روٗزِو پننٮ۪ن ڈجن منٛز اور پننٮ۪ن یِمن ذِکرن تل، پننٮ۪ن علمن تل، پننٮ۪ن اولیاہن تہٕ پننٮ۪ن حضراتن ہٕنٛدٮ۪ن ساین تل مُکمل۔ تہٕ بیٚیہِ ترٛٲیتو یہِ بے ایٖمٲنی، یہِ جعل سٲزی، چاہے مُلٲزِم چھِ أڑۍ دفترن منٛز چھِ، یِمن یتیٖمن پٮ۪ٹھ، غُرباتن پٮ۪ٹھ چھِو ظُلُم کران، یہِ ترٛٲیتو، یہِ ٲسوٕ بٔڑ عبادت۔ بیٚیہِ وٲلتو کورِ نکھٕ، نوجوان کورِ، یہِ چھُو گۄناہہِ کبیٖر۔ کُس دیٖن چھُو وَنان، کُس اِسلام چھُو وَنان؟ وٕنکیٚس چھِ 30 وُہُر کوٗر تہِ وَنان گرٕ وول اکھ، ہے، وٕنہِ چھَنہٕ حظ مےٚ کوٗر لۄکٹٕے۔ تۄہہِ گٔیوا حضرت عائشہ صدیقہ رضی اللہ تعالیٰ مٔشتٕے؟ ہاں، تۄہہِ گوٚوا یِم فرمانہِ رسوٗل گوٚوا مٔشتٕے، کِتھ کٔنۍ ٲسۍ تِہِنٛدۍ نکاح آمٕتۍ کرنہٕ؟ ہاں، یہِ چھُ افسوٗس یِمن لُکن ہٕنٛدِ خٲطرٕ۔ ناظریٖن، یِم ٲسۍ سانہِ أزکہِ پروگرامٕکۍ مہمان محترم جناب ندیٖم مہجوٗر صٲب۔ ناظریٖن، اگر تُہنٛدِس علاقس منٛز یِژھ کانٛہہ شخصیت چھےٚ، یۄس زندگی ہٕنٛدِس کُنہِ تہِ شعبس سۭتۍ تعلق چھُ تھاوان، تُہۍ ہیٚکِو اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ، اَسہِ ہیٚکِو تُہۍ فون کٔرِتھ، اَسہِ ہیٚکِو تُہۍ میسیج کٔرِتھ، تُہۍ ہیٚکِو اَسہِ بۄنہٕ کَنٮ۪تھ کمنٹ باکسن منٛز تہِ لیکھِتھ۔ أزکِس پروگرامس منٛز دِیِو مےٚ تہٕ بیٚیہِ میٲنِس سٲتھیَس بٹ رفیٖقس اجازت۔ جلدی سمکھو بیٛاکھ اکھ ڈٲلۍ ہٮ۪تھ ییٚتھۍ پروگرامس منٛز۔ توٚتانٮ۪تھ تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔